وآل محمد۔ أعوذ بالله من الشيطان اللعين الرجيم۔ بسم الله الرحمن الرحيم۔ الحمد لله رب العالمين، خالق الخلائق أجمعين، فاطر السماوات والأرضين، مالك يوم الدين، والصلاة والسلام على أشرف الأنبياء والمرسلين، على رسول الكريم الذي أرسله بالهدى ودين الحق ليظهره على الدين كله بشيرا ونذيرا أبي القاسم محمد. اللهم صل على محمد وآل محمد. وعلى آله الطيبين الطاهرين الأئمة المعصومين المظلومين، رحمته ومغفرته على المتمسكين بولايتهم ومحبيهم سيما الحاضرين. آمين. ولعنة الله على أعدائهم ومنكرهم ومنكر فضائلهم وغاصب حقوقهم من يومنا هذا إلى قيام يوم الدين. أما بعد، قال الله تعالى في محكم كتاب مبين، وهو أصدق الصادقين وقوله الحق. بسم الله الرحمن الرحيم. يا أيتها النفس المطمئنة ارجعي إلى ربك راضية مرضية، فادخلي في عبادي وادخلي جنتي. عزادارانِ امام حسین، شبِ عاشورہ چھُ۔ أسۍ کرو پننیو حقیٖر الفاظو سۭتۍ تسلیت عرض امام زمان عجل اللہ تعالیٰ فرجہ الشریف سٕنٛدِس خدمتس منٛز، کیازِ کہِ وارثِ حقیٖقی چھُ سُے امام حسین علیہ الصلوۃ والسلام سٕنٛدِ عظمتُک تہِ تہٕ خوٗنُک تہِ۔ عاشورُک زِندٕ وٲرِث چھُ ساروی کھۄتہٕ بوٚڑ عظمت تھاوَن وول زِندٕ وٲرثو منٛزٕ امام زمان عجل اللہ تعالیٰ فرجہ الشریف، یُس فاطمہ زہرا سلام اللہ علیہا سٕنٛدیو فرزندو منٛزٕ وٕنکیٚنَس ساروی کھۄتہٕ زیادٕ حقدار چھُ اَمہِ مُصیٖبت کہِ تسلیت خٲطرٕ۔ مُصیٖبت چھُ واریاہ بوٚڑ، سانحہ چھُ واریاہ بوٚڑ۔ یہِ چھُ مُصیٖبت نہ صرف مُسلمانَس خٲطرٕ، بلکہِ پوٗرٕ اِنسٲنیتَس خٲطرٕ۔ تہٕ یِتھ کٔنۍ اوترٕ پٮ۪ٹھ مےٚ عرض کوٚر کہِ امام حسین علیہ الصلوۃ والسلام سٕنٛدِ قیامُک فلسفہٕ، تہٕ اگر راتھ کِس کلامَس تۄہہِ، راتھ کِس سلسلس تۄہہِ، اگر تُہۍ سۭتۍ ٲسِو پٔکۍمٕتۍ، عاشورُک فلسفہٕ چھُ قیامِ امام حسین علیہ الصلوۃ والسلام سُنٛد فلسفہٕ چھُ سیرتِ امام حسین علیہ الصلوۃ والسلامس منٛز۔ عاشورٕچ اصلی حقیٖقت چھِ پوٗرٕ سیرتِ امام حسین علیہ الصلوۃ والسلامس منٛز، سیرتِ امام حسن مجتبیٰ علیہ الصلوۃ والسلامس منٛز۔ تیٖتِس کالس چھُ عاشورہ سمجھُن، عاشورُک قیام نامُکمل، ییٖتِس کالس نہٕ اِنسان سیرتِ امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلامس سنہِ، مطالعہ کرِ تمیُک، تہٕ تمیُک علم حٲصِل کرِ۔ تہٕ عاشورُک یا قیام امام حسین علیہ الصلوۃ والسلام تہٕ عاشورُک پیغام سمجھُن چھُ تیٖتِس کالس نامُکمل، نامُکمل نہٕ، نامُمکِن، ییٖتِس کالس نہٕ رسول اکرم صلی اللہ علیہ وسلم سٕنٛز سُنت تہٕ حیاتِ طیبہ وٕچھِ تہٕ تِہِنٛدۍ احکام تہٕ فرمٲیشہِ یَتھ یِمن طریٖقن پٮ۪ٹھ سُہ مُسلمانس، پننِس اُمتس اوس یژھان حضور صلی اللہ علیہ وسلم عمل کرُن۔ عاشورُک دۄہ چھُنہٕ صرف عاشورُک دۄہ، عاشورُک پیام چھُنہٕ صرف عاشورٕ کہِ دۄہُک پیام۔ حضرتن کوٚر نہٕ تفصیٖلاً یہِ بیان عاشور کہِ دۄہ کہِ حضرتس کم اغراض مقٲصد ٲسۍ بنی نوع انسان خٲطرٕ۔ حضرتن فرموو یہِ کہِ سیرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم کٔرِو زِندٕ، سیرت امیر المومنین علیہ الصلوۃ والسلام کٔرِو زِندٕ۔ سُے چھُ قیامُک مقصد امام حسین علیہ الصلوۃ والسلام سُنٛد۔ تہٕ انسان، اسہِ اگر مُسلمانس گۄڈٕ پانس سۭتی انصاف چھُ کرُن کہِ امام حسین علیہ الصلوۃ والسلام چھُ سمجھُن، سُنت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم چھُ سمجھُن، سُنت امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام چھُ سمجھُن، قرآنٕکۍ آیات چھِ سمجھٕنۍ۔ حضرتن دیُت عاشور کہِ دۄہ اسہِ صرف وتھ، اکھ نہضت دِژ حضرتن کہِ گژھُن کوٚت کُن چھُ۔ گژھُن چھُنہٕ صرف عاشور کہِ دۄہ تِمن کینٛژن لحظن کُن کینٛہہ، گژھُن چھُ حضور صلی اللہ علیہ وسلم سٕنٛدٮ۪ن احکاماتن کُن، حضور صلی اللہ علیہ وسلم سٕنٛدٮ۪ن سُنتن کُن، قرآن کٮ۪ن احکامن کُن، امیر المومنین علیہ الصلوۃ والسلام سٕنٛدِس سیرتس کُن، امام حسن مجتبیٰ علیہ الصلوۃ والسلام سٕنٛدِس سیرتس کُن، یُس سلسلہٕ وار اوترٕ پٮ۪ٹھ تۄہہِ برونٛہہ کنہِ کم کینٛژھا حقیٖر الفاظن منٛز تۄہہِ برونٛہہ کنہِ عرض کوٚر۔ اس لیے توے کوٚرُم أتھۍ پس منظرس منٛز عرض کہِ یہِ چھُ سانہِ انسٲنیت خٲطرٕ یہِ روزِ عاشورہ پیش آو، سُہ روٗد ظٲہری طور اڈلیوٚک سۄ نہضت یُس امام حسین علیہ الصلوۃ والسلام نہ صرف اہلِ اسلامن خٲطرٕ بلکہِ تمام انسانن خٲطرٕ اوس یژھان انجام اَنُن۔ ظٲہری طور ظُلم چھُ یہِ کہِ امام حسین علیہ الصلوۃ والسلام آو اَکہِ مقصد باپتھ، یَتھ مقصدس پٮ۪ٹھ تِمو قیام اوس کوٚرمُت، تہٕ تَتھ مقصدس خلاف آو امام حسین علیہ الصلوۃ والسلام شہید کرنہٕ۔ ییٚمہِ ساتہٕ تَتھ مقصدس منٛز أسۍ تفصیٖلاً گژھو، أسۍ وٕچھو سُہ مقصد چھُ پناہ انسان سٕنٛدِ باپتھ تہِ، مُسلمان، چاہے سُہ مُسلمان آسہِ، چاہے سُہ غیر مُسلمان آسہِ، چاہے سُہ نصارا آسہِ، چاہے یہوٗدۍ آسہِ۔ یِتھ کٔنۍ مےٚ عرض کوٚر، اگر یہِ پناہ سمجھُن چھُ امام حسین علیہ الصلوۃ والسلامس نِش کٔمِس کٔمِس چھُ پناہ، تٔمِس چھُ ضروٗری امام حسین علیہ الصلوۃ والسلام ہٕنٛز 54 ؤری زندگی وٕچھِنۍ۔ اَکہِ دۄہ سۭتۍ، عاشوٗر کہِ اَکہِ دۄہ سۭتۍ ہیٚکہِ نہٕ انصاف کٔرِتھ امام حسین علیہ الصلوۃ والسلام سۭتۍ۔ یا محرم کٮ۪ن 10 دۄہن ہُنٛد امام حسین علیہ الصلوۃ والسلام پرزناونہٕ سۭتۍ یوت ہیٚکہِ نہٕ انسان انصاف کٔرِتھ قیام امام حسین علیہ الصلوۃ والسلام سۭتۍ۔ اگر پنُن پان سمجھُن چھُ أسۍ کۭتیاہ مظلوٗم بنے پگاہ یزید سٕنٛدِ ظُلمہٕ سۭتۍ، تیٚلہِ چھِ امام حسین علیہ الصلوۃ والسلام سٕنٛدٮ۪ن 54 ؤرین کُن نظر دِنۍ، امیر المومنین علیہ الصلوۃ والسلام سٕنٛدِس حیاتس کُن نظر دِنۍ۔ یعنی بہٕ کرٕ یِتھ کٔنۍ عرض، امیر المومنین علیہ الصلوۃ والسلام چھُ أکِس جایہِ ارشاد فرماوان پننِس أکِس دورِ خلافتس منٛز، تِم، أزکِس زمانہٕ وَنو تٔمِس ٹیکس کلیکٹر، سُہ گوٚو علاقس منٛز ٹیکس کلیکٹ کرنہٕ باپتھ یا زکوٰۃ جمع کرنہٕ باپتھ۔ بہٕ چھُس یہِ اشارتاً صرف عرض کران کہِ اگر تُہۍ یِم زٕ چیٖز تھٲیِو نظرن تل کہِ حضرت چھِ فرماوان کہِ سیرت محمد مصطفیٰ صلی اللہ علیہ وسلم چھِ آمٕژ مٔشراونہٕ، سیرت امیر المومنین علیہ الصلوۃ والسلام چھِ آمٕژ مٔشراونہٕ، سُے چھُ مےٚ زِندٕ کرُن، سُے چھُ کرُن روٗد۔ تہٕ اَمہِ خٲطرٕ چھُ پتھ گژھنٕچ ضروٗرت، امیر المومنین علیہ الصلوۃ والسلام سٕنٛز سیرت وٕچھنٕچ ضروٗرت۔ توے کوٚرُم تٔتھۍ پس منظرس منٛز یہِ اکھ واقعہ کر سرسری عرض۔ امیر المومنین علیہ الصلوۃ والسلامن کوٚر تٔمِس حُکم نامہٕ، یہِ حُکم نامہٕ چھُ درج نہج البلاغس منٛز، اگر بیٚیہِ ساتہٕ انشاءاللہ قسمت اوس، کیازِ مےٚ پیوٚو یہِ سرسری یِتھَے کٔنۍ یاد، بیٚیہِ ساتہٕ اگر قسمتس اوس بہٕ یِم سند ہٮ۪تھ تہٕ انشاءاللہ تفصیٖلاً کرو۔ سُہ چھُ بذات خود سُہ حُکم نامہٕ امیر المومنین علیہ الصلوۃ والسلام سُنٛد اکھ بوٚڑ موضوع یتھ پٮ۪ٹھ کتھ گژھِ یِنۍ کرنہٕ۔ سرسری کر یُتُے یوت عرض کہِ تٔمِس افسر ونوس، تٔمِس افسرس دیُت امیر المومنین علیہ الصلوۃ والسلامن حُکم کہِ یا یِم چھِ ارشادات امیر المومنین علیہ الصلوۃ والسلام سٕنٛدۍ۔ ییٚمہِ ساتہٕ تَتھ گامَس منٛز اَژَکھ، خبردار روٗزِ، اِنسانَن ہٕنٛز چھَنہٕ کَتھٕے، یہِ نہٕ چانہِ اَژنہٕ سۭتۍ ژٕ تِتھ کٔنۍ جاہ تہٕ جلال سان اَژَکھ، دباو، افسری ہٕنٛدِ دباو سۭتۍ سان اَژَکھ۔ اگر حیوانَن چانہِ اَژنہٕ سۭتۍ تھَرٕ تھَرٕ ژاے، ژٕ چھُکھ مےٚ نزدیٖک تہِ مُجرِم، ژٕ چھُکھ خۄدایَس نزدیٖک تہِ گۄناہ گار۔ یعنی اَتہِ چھُ اِنسان سُنٛد تصوُر چھُ پَتہٕ، امیر المومنین علیہ الصلوۃ والسلام چھُ حُکُم دِوان، حُکمِ شرعی چھُ خلیفہ وقت سُنٛد یا اِمام سُنٛد حُکُم چھُ کہِ ییٚمہِ ساتہٕ اور گژھکھ خبردار روٗزِ، اگر حیوان یِم آسان چھِ، پَتہٕ تِم جانوَر ٲسِن، پالتوٗ ٲسِن، یِہٕنٛز ضروٗرت چھِ آسان زِراعت خٲطرٕ، کُنہِ تہِ قٕسمُک چاروٲے ؤنۍتو تُہۍ، حضرتن دیُت تٔمِس حُکُم، خبردار روٗزِ، مےٚ نِش تہِ آسَکھ مُجرِم، خۄدایَس نِش تہِ آسَکھ گۄناہ گار، اگر ژٕ تَمہِ اندازٕ ژاکھ کہِ حیوان اَژَن یا کھوژَن یا تِمَن اَژِ تھار چانہِ پَکنہٕ سۭتۍ یا کُنہِ حرکت سۭتۍ۔ اَوَے یُس مےٚ راتھ عرض کریو، امام حسین علیہ الصلوۃ والسلام سُنٛد قیام چھُ پناہ نہ صرف اِنسان سٕنٛدِ خٲطرٕ بلکہِ حیوان سٕنٛدِ خٲطرٕ تہِ۔ اَتہِ چھِ حقوٗقِ حیوان تہِ، حقوٗقِ بشر تہِ، مُسلمان سٕنٛز نہ چھَنہٕ کَتھٕے، اِنسان سٕنٛز نہ چھَنہٕ کَتھٕے۔ اَوَے کَرٕ بیٚیہِ آز سرسری یُتُے یوت عرض، نیران نیران کہِ پَنُن پان مہٕ کٔرِو اَتھ منٛز بنٛد کہِ امام حسین علیہ الصلوۃ والسلام سُنٛد فلسفہٕ چھُ صرف یُتُے یوت کہِ حضرت ژاے ترٛیش رَٹنہٕ تہٕ سُہ آو مظلوٗم، آے شہیٖد کرنہٕ۔ سُہ حقیٖقت چھِ پننہِ جایہِ، مگر امام حسین علیہ الصلوۃ والسلامس سۭتۍ اگر انصاف چھُ کرُن، مطالعہ کٔرِو سنت محمد مصطفیٰ صلی اللہ علیہ وسلم سُنٛد، مطالعہ کٔرِو امیر المومنین علیہ الصلوۃ والسلام سٕنٛدِس سیرتس، تَمہِ خٲطرٕ چھُ بہتریٖن طریٖقہٕ نہج البلاغُک مطالعہ کرُن۔ یِتھَے کٔنۍ مطالعہ کٔرِو امام حسن مجتبیٰ علیہ الصلوۃ والسلام سٕنٛدِس سیرتس، سنتس، اقوالن، فرمٲیشن۔ یِتھَے کٔنۍ مُطالعہ کٔرِو اِمام حُسین علیہ الصلوۃ والسلام سٕنٛدِس سیٖرتس۔ ییٖتِس کالس نہٕ اِنسان پوٗرٕ وٲقف آسہِ تِہنٛدٮ۪ن احکامن سۭتۍ، کٕہٕنۍ ہیٚکہِ نہٕ عاشوٗراہس سۭتۍ اِنصاف کٔرِتھ، تہٕ کٕہٕنۍ ہیٚکہِ نہٕ یہِ ؤنِتھ کہِ مےٚ چھُ اِمام حُسین علیہ الصلوۃ والسلام پرزنومُت۔ کٕہٕنۍ ہیٚکہِ نہٕ ؤنِتھ کہِ بہٕ چھُس اِمام حُسین علیہ الصلوۃ والسلام سٕنٛدِس قیامس سۭتۍ یا مقصدس سۭتۍ۔ حضرت سُنٛد قیام اوس نہٕ تلوار تہٕ زورٕے یوت کینٛہہ۔ حضرت سُنٛد مقصد اوس نہٕ حکوٗمتٕے یوت کینٛہہ۔ حضرت سُنٛد مقصد اوس پوٗرٕ قرآنٕچ شریعت یۄس چھِ، سۄ گٔژھ اِنسانن درمیان نٲفذ آسٕنۍ۔ یِتھ کٔنۍ مےٚ راتھ کوٚر عرض کہِ کربلاہَس منٛز چھِ أسۍ وٕچھان ترٛےٚ شخصیت۔ تہٕ یزیٖدس ہِش شخصیت تہِ، یُس اَکہِ اَندٕ یوٗتاہ گُمراہ چھُ کہِ گُمرٲہی ہٕنٛدِس اِنتہاہَس پٮ۪ٹھ چھُ۔ تہٕ اِمام حُسین علیہ الصلوۃ والسلامَس ہِش شخصیت، یُس نیکی ہٕنٛدِس اِنتہاہَس پٮ۪ٹھ چھُ، بیٚیہِ اَندٕ اَمہِ زمانُک نیک تریٖن شخص زٔمیٖنہِ پٮ۪ٹھ۔ تہٕ ترٛیٚیِمہِ شخصیت سُنٛد، یِتھ کٔنۍ مےٚ راتھ عرض کٔر، عمرِ سعدس ملعوٗنَس ہیوٗ شخصیت، یُس خۄدایَس تہِ چھُ یَژھان رٲضی تھاوُن تہٕ یزیٖدَس تہِ چھُ یَژھان رٲضی تھاوُن، یُس خۄداے سُنٛد جنت تہِ چھُ یَژھان تہٕ مُلکہِ ریٚیِچ حکوٗمت تہِ چھُ یَژھان۔ أتھۍ پَس منظرَس منٛز کوٚرُم عرض کہِ یزیٖد پرزٕناوُن چھُ سہل، اِمام حُسین علیہ الصلوۃ والسلام تہِ پرزٕناوُن چھُ واریاہ سہل، کیٛازِ نیک تریٖن، یِتھ کٔنۍ مےٚ راتھ کوٚر عرض، شخصی نوٗر سٕنٛدۍ پٲٹھۍ اَتھِ، تِژھ شخصیات چھِ نوٗر سٕنٛدۍ پٲٹھۍ یِوان، نوٗرٕکۍ پٲٹھۍ یِوان اَتھِ دوٗرے، چاہے تِم کوٗتاہ تہِ دوٗر آسَن، تِم چھِ نوٗرٕکۍ پٲٹھۍ آسان تابناک، تَمِکۍ اثرات چھِ آسان تِتھی۔ یزیٖد ہیوٗ پلیٖد شخصیت تہِ یِیہِ، یِتھ کٔنۍ نجاستُک ڈیر چھُ آسان کُنہِ جایہِ، تَمیُک اثرات چھِ دوٗرِ پٮ۪ٹھَے اِنسانَس احساس گژھان۔ تہٕ یزیٖد تہِ یی دوٗرِ اَتھِ، اِمام حُسین علیہ الصلوۃ والسلام سٕنٛدِ حضوٗرِ مُقدسُک، نوٗرِ مُقدسُک، تِہنٛدِ ذاتِ اقدسُک اثر تہِ یی دوٗرِ پٮ۪ٹھ اَتھِ۔ مگر اَسہِ پَزِ پنٛنِس پانَس منٛز تہِ، پنٛنِس معاشرَس منٛز تہِ کھوژُن عمر ابن سعدَس، تَتھ کِردارَس، یُس ژھانٛڈُن آسان چھُ اَسے درمیان، مگر اَسہِ چھَنہٕ پَے آسان کینٛہہ کہِ أسۍ چھِ اَتھ وَتہِ پٮ۪ٹھ کُنہِ ساتہٕ تقلیٖد کَران۔ اَکثر چھِ أسۍ وٕچھان کہِ أسۍ چھِ عمر سعد سٕنٛدٮ۪ن طریٖقَن، اَتھ کِردارَس چھِ أسۍ زیادٕ مُقلِد وٕچھان۔ سُہ گوٚو یِہوٚے کہِ نٮ۪ماز تہِ پَرِ، رُشوت تہِ کھیٚیہِ، نٮ۪ماز تہِ پَرِ، خۄدایَس تہِ تھایہِ رٲضی، شیطانَس تہِ تھایہِ رٲضی، ڈیوٗٹی تہِ دِیہِ نہٕ کِہیٖنۍ تہٕ حجَس تہِ چھُ گژھُن، روزدار تہِ چھُ روزُن تہٕ ہمساے تہِ چھُ رنجناوُن، وَتہِ پَکُن تہِ چھُ تنٛگ کَرُن تہٕ خۄدا صٲبَس برٛونٛہہ کَنہِ تہِ چھُ حٲضِر گژھُن۔ یہِ چھُ عمر ابن سعد۔ یہِ ژھانٛڈُن چھُ اَسہِ پٮ۪ٹھ فرض۔ تہٕ ییٖتِس کالَس أسۍ لیٚکھ تہِ روزو ژاران تہٕ ہُپٲرۍ روزو اِمام حُسین علیہ الصلوۃ والسلامَس تہِ لبیک وَنان، سۄ چھَنہٕ تقلیٖد اِمام حُسین علیہ الصلوۃ والسلام سٕنٛز کینٛہہ، سۄ چھِ تقلیٖد اَمچی، یُس مےٚ ترٛیٚیِم کِردار تۄہہِ عرض کوٚر۔ تہٕ بد اخلاق تہِ روزو، حق تہِ روزو کھٮ۪وان، تہٕ ناحق تہِ روزو کران، تہٕ اِمام حُسین علیہ الصلوۃ والسلامَس تہِ روزو لبیک کران۔ یہِ چھُ ترٛیٚیِم کِردار کربلہُک۔ تہٕ سانہِ خٲطرٕ چھُ کربلہُک پیغام یِہوٚے کہِ اِمام حُسین علیہ الصلوۃ والسلام سٕنٛدِ قیامُک پیغام یِہوٚے کہِ اَمہِ کِردار منٛز چھُ نٮ۪بر نیرُن، اَمہِ ترٛیٚیِمہِ کِردار منٛز چھُ نٮ۪بر نیرُن، اَمہِ ترٛیٚیِمہِ کِردار منٛز چھُ پَنُن پان بچاوُن، اَمہِ ترٛیٚیِمہِ کِردار کہِ تقلیٖد نِش چھُ پَنُن پان بچاوُن۔ تہٕ یُتُے اوسُم تۄہہِ برٛونٛہہ کَنہِ عرض کَرُن اوترٕ پٮ۪ٹھ کہِ سٲرسٕے سِلسِلَس کہِ اِمام حُسین علیہ الصلوۃ والسلام چھُ اَسہِ سارنٕے خٲطرٕ۔ بس، یہِ چھُنہٕ شیعس خٲطرٕ کینٛہہ، یہِ چھُنہٕ سُنیَس خٲطرٕ کینٛہہ۔ تہٕ اگر مےٚ کَتھ آسہِ تٔجمٕژ واتناوٕنۍ، یہِ چھُنہٕ سورُے مُسلمانَس خٲطرٕ کینٛہہ، یہِ چھُ سارنٕے اِنسانَن ہٕنٛدِ خٲطرٕ۔ اِمام حُسین علیہ الصلوۃ والسلام چھُ نِظامِ، خۄداے سٕنٛدِس نِظامَس خٲطرٕ۔ اَتھ نِظامَس منٛز تُہۍ پَتہٕ اِنسان وٕچھوُن، حیوان وٕچھوُن، آب وٕچھِو، زِراعت وٕچھِو، اگر تُہۍ وٕچھِو اَتھ منٛز چرِنٛدٕ، اَتھ منٛز وٕچھِو پٔرِنٛدٕ، اَتھ منٛز وٕچھِو کانٛہہ تہِ چیٖز، اِمام حُسین علیہ الصلوۃ والسلام سُنٛد قیام چھُ تٔمۍ سٕنٛدِ خٲطرٕ، پرٛٮ۪تھ أکِس شیَس خٲطرٕ یُس خۄداوندِ تعالیٰ ہَن پنٛنِس نِظامَس منٛز خلق چھُ کوٚرمُت۔ یُس ماحولیاتَس نۄقصان واتنایہِ، اِمام حُسین علیہ الصلوۃ والسلام سٕنٛدِس ناوَس پٮ۪ٹھ آسہِ لبیک کران، سُہ تہِ چھُنہٕ اِمام حُسین علیہ الصلوۃ والسلام سٕنٛدِس پیغامَس، قیامَس سَمجھان کینٛہہ، سُہ چھُنہٕ تَتھ لبیک کران کینٛہہ۔ اَوَے کوٚرُم راتھ تہِ عرض، اِمام حُسین علیہ الصلوۃ والسلام ییٚتہِ یہِ تہِ ووٚن، کہِ تِم چھِ یَژھان نظام اَکھ قٲیِم کَرُن ییٚتہِ کہِ تَتھ فلسفَس منٛز۔ تَمہِ نظام خٲطرٕ حکوٗمت تہِ چھُ ضروٗری۔ باقٕے چیٖز یِم مےٚ تۄہہِ برونٛہہ کَنہِ عرض کلمات کٔرۍ، تَتھ منٛز چھُ امام حسین علیہ الصلوۃ والسلام سٕنٛدۍ ارشادات اَسہِ نسبت کہِ بحیثیت فرد، حکوٗمتی معاملات اگر أسۍ الگ ترٛاوو، باقٕے معاملات أسۍ اگر الگ ترٛاوو، بحیثیت فرد، بحیثیت اِنسان، مےٚ چھُ واریاہ کم یِوان لَبنہٕ، أسۍ چھِ امام حسین علیہ الصلوۃ والسلام سٕنٛدِ سیرتس پٮ۪ٹھ تقلید کران۔ عمل کرنٕچ چھَنہٕ ضروٗرت یہِ کَتھٕے، سیرتس پٮ۪ٹھ کم سے کم تقلید کران۔ تہٕ أسۍ چھِ کُنہِ جایہِ بنٛد گژھان یا صرف أتھۍ پٮ۪ٹھ کہِ ترٛیش آیہِ بنٛد کرنہٕ تہٕ یُتُے چھُ اَسہِ روزان امام حسین علیہ الصلوۃ والسلام یاد، امام حسین علیہ السلام سٕنٛز ترٛیش یاد، امام حسین مٔشراوان۔ تہٕ أزکِس نٔوِس زمانَس منٛز یِتھُے مےٚ راتھ تہِ کوٚر عرض، زیادٕ کھۄتہٕ زیادٕ چھِ أسۍ واتان اَتھ تام کہِ حکوٗمتُک مسلہٕ تہٕ حکوٗمتَن ہٕنٛدٮ۪ن معاملاتَن منٛز۔ یِم سٲری چھِ حصہٕ امام حسین علیہ الصلوۃ والسلام سٕنٛدِ قیامٕکۍ۔ مگر انفرٲدی طور اَسہِ پٮ۪ٹھ کیٛاہ چھُ اَمیُک، امام حسین علیہ الصلوۃ والسلام سُنٛد مقصد، سُہ کوٚر مےٚ اوترٕ پٮ۪ٹھ حرف بہ حرف تۄہہِ عرض کرنٕچ کوٗشِش۔ اَوَے ووٚن امام حسین علیہ الصلوۃ والسلامن، "هل من ناصر ینصرني"۔ یُس لیٚکھ چھُ ژاران، پتہٕ چھُ امام حسین علیہ الصلوۃ والسلام سٕنٛدِس ناوَس لبیک وَنان، تٔمِس چھُ گۄڈَے ووٚنمُت امام حسین علیہ الصلوۃ والسلام، مےٚ چھِنہٕ چٲنۍ ضروٗرت، مےٚ چھِ ژےٚ خلاف لڑایہِ خٲطرٕ کرٛیکھ دِژمٕژ، "هل من ناصر ینصرني"۔ یُس بد اخلاق آسہِ، حقِ ہمسایہِ آسہِ کھٮ۪وان، حقِ مومن آسہِ کھٮ۪وان، حقِ غیر مومن آسہِ کھٮ۪وان، حقِ نامُسلمان آسہِ کھٮ۪وان، کُنہِ تہِ قٕسمٕچ ناانصٲفی آسہِ کران، پتہٕ وَنہِ لبیک یا حسین۔ امام حسین علیہ الصلوۃ والسلام سُنٛد قیام چھُ، "هل من ناصر ینصرني" چھُ أمۍ سٕے خلاف۔ چھا کانٛہہ یُس مےٚ أمِس خلاف، أمۍ سٕنٛدِس اَتھ شرس خلاف، أمۍ سٕنٛدِس اَتھ بدس خلاف، أمۍ سٕنٛدِس اَتھ ظُلمس خلاف مےٚ مدد کرِ؟ اس لیے یہِ چھُ عقلہِ نٮ۪بر، یُس یَتھ بدس خلاف امام حسین علیہ الصلوۃ والسلام قیام آسہِ کران، تٔتھۍ بدس پٮ۪ٹھ عمل کرن وول آسہِ امام حسین علیہ الصلوۃ والسلامس وَنان لبیک۔ اس لیے ییٚمہِ ساتہٕ أسۍ قیام امام حسین علیہ الصلوۃ والسلامٕچ کَتھ چھِ کران، اَسہِ چھِ اخلٲقی طور، اعمالن ہٕنٛدۍ طور، انفرٲدی طور، گۄڈٕ پرٛٮ۪تھ کانٛہہ انقلاب چھُ پننہِ پانہٕ پٮ۪ٹھ شروٗع گژھان۔ کٕہٕنۍ انقلاب چھُنہٕ گژھان ہمسایہِ سٕنٛدِ پٮ۪ٹھ شروٗع، رِشتہٕ دارن ہٕنٛدِ پٮ۪ٹھ شروٗع، محلہٕ پٮ۪ٹھ شروٗع، گامہٕ پٮ۪ٹھ شروٗع، حکوٗمتو پٮ۪ٹھ شروٗع۔ ییٖتِس پرٛٮ۪تھ کانٛہہ انقلاب چھُ ذاتہٕ پٮ۪ٹھ شروٗع گژھان۔ ییٚلہِ ذات آسہِ تیار اَمہِ خٲطرٕ، سُے ہیٚکہِ پتہٕ انقلاب أنِتھ، سُے ہیٚکہِ پتہٕ برپا کٔرِتھ۔ تُہۍ دِیِو انقلٲبی شخصیاتن کُن نظر، خود امام حسین علیہ الصلوۃ والسلام، یہِ انقلاب چھُ گۄڈٕ ذاتی امام حسین علیہ الصلوۃ والسلام پٮ۪ٹھ شروٗع۔ ییٚلہِ سُہ عمل پیرا اوس سُنت محمد مصطفیٰ صلی اللہ علیہ وسلم، سُہ عمل پیرا اوس سُنت امیر المومنین علیہ الصلوۃ والسلام پٮ۪ٹھ، تیٚلے ہیوٚک تِمو مُمکِن کٔرِتھ یُس انقلاب حضرتن برپا کوٚر۔ پتہٕ یِم شہداء تِمن سۭتۍ شہیٖد گٔے، تِم ٲسۍ ذٲتی طور یِمن خصوٗصیاتن ہٕنٛدۍ مٲلِک، یِمن صفاتن ہٕنٛدۍ مٲلِک، یِم صفت امام حسین علیہ الصلوۃ والسلام ژھانٛڈان چھُ کہِ باقین خٲطرٕ تہِ گژھِ آسُن۔ گوٚو، تِمن اوس گۄڈٕ پانس، پتہٕ ہیوٚک تِمو سُہ انقلابُک پیغام بیٚیِس پٮ۪ٹھ واتنٲیِتھ، تَوَے سُہ انقلاب۔ یا یِم نہٕ ٲسۍ، تِم تہِ آیہِ وَتہِ پٮ۪ٹھ۔ گۄڈٕ گوٚو تِمن پننِس نفسس اصلاح، پتہٕ چھُ تِہُنٛد ناو باقین ہٕنٛدِ خٲطرٕ انقلاب اکھ، تہٕ تِہُنٛد ناو چھُ باقین ہٕنٛدِ خٲطرٕ۔ یِتھَے کٔنۍ تُہۍ دِیِو انقلابس منٛز نظر، مُختٔلِف شخصیاتن کُن، تازٕ انقلابن کُن نظر، یِم سٲنِس زمانس منٛز، دورس منٛز گُزریمٕتۍ چھِ یا اَسہِ برونٛہہ کَنہِ چھِ۔ ییٚلہِ أسۍ نظر دِمو، تِم لُکھ بذات تِمن انقلابن ہٕنٛدۍ قٲیِد، تِمن انقلابن پٮ۪ٹھ زُو نثار کرن وٲلۍ، سُہ ایثار دِنہٕ وٲلۍ، سُہ برپا کرن وٲلۍ انقلاب، تِم ٲسۍ شخصی طور گۄڈٕ پانہٕ تہِ عمل پیرا سُنت محمد مصطفیٰ صلی اللہ علیہ وسلم۔ پتہٕ کوٚر تِمو کَتھ حکوٗمتن خلاف یا طاغوٗتن خلاف یا ظُلمن خلاف۔ تِم ٲسۍ گۄڈٕ اَمہِ ظُلمہٕ نِش پانہٕ مُبرا، تِم ٲسۍ نہٕ گۄڈٕ ظٲلِم پانہٕ کینٛہہ۔ بہٕ کَرٕ بیٚیہِ عرض، بد اخلٲقی تہِ چھُ ظُلم۔ بہٕ چھُس اَوَے وَنان کہِ اَمہِ لۄکچہِ مِثال سۭتۍ چھُ تَران فِکرِ، یُتُے یوت چھُنہٕ، تیٚلہِ چھِ کۭتیٛاہ چیٖز أسۍ، یُس نہٕ أسۍ پنٛنِس پانَس منٛز وٕچھو کہِ تِم چھِ ظُلم، یُس أسۍ دۄہَس منٛز ہَتہِ لَٹہِ چھِ کَران، بیٚیہِ چھَنہٕ پَیی اَسہِ آسان، تِم چھِ ظُلم۔ امام حسین علیہ الصلوۃ والسلامن ووٚن نہٕ کُنہِ اَکہِ ظُلمُک کینٛہہ، حکوٗمتی ظُلمُکُے یوت ووٚن نہٕ امام حسین علیہ الصلوۃ والسلامن کینٛہہ کہِ حکوٗمتی ظُلم یُس گژھان آسہِ، بہٕ چھُس تَتھ خلاف کھڑا، باقٕے اِنسان مُسلمان یُس تہِ ظُلم کَران چھُ، انفرٲدی طور بہٕ چھُس نہٕ تَتھ خلاف کھڑا۔ حضرت سُنٛد چھُیی نہٕ یہِ پیغام کُنہِ جایہِ کہِ ژٕ کر انفرٲدی ظُلم، بہٕ چھُس تَتھ سۭتۍ ژےٚ، تِکیٛازِ ژٕ چھُکھ میون ناو ہٮ۪وان، ژٕ چھُکھ میون مُریٖد، امام حسین علیہ السلام، ژٕ چھُکھ میون مُریٖد، ژٕ چھُکھ انفرٲدی ظُلم کران، اس لیے سُہ چلہِ۔ تہٕ حکوٗمتی ظُلم کرو نہٕ أسۍ برداشت کینٛہہ۔ یہِ چھُنہٕ امام حسین علیہ الصلوۃ والسلام۔ سُہ چھُ پرٛٮ۪تھ أکِس ظُلمَس خلاف، پرٛٮ۪تھ أکِس ظٲلمَس خلاف، سُہ چاہے شخصی ظُلم ٲسِن یا حکوٗمتی ظُلم ٲسِن یا اجتمٲعی ظُلم ٲسِن۔ گرس منٛز ٲسِن ظُلم گژھان، اکھ شخص ٲسِن ظُلم کران، ہمسایہِ دٲری منٛز ٲسِن ظُلم گژھان، محلن منٛز ٲسِن، سڑکن پٮ۪ٹھ ٲسِن، دُکانن پٮ۪ٹھ ٲسِن، دفترن منٛز ٲسِن، یتھ تہِ سطحس پٮ۪ٹھ تُہۍ وٕچھِو ظُلم گژھان، ناانصٲفی گژھان۔ ظُلم چھُ واریاہ قٕسمٕکۍ ظُلم۔ مےٚ کوٚر عرض، زبانہِ ہُنٛد سہل تریٖن ظُلم چھُ یہِ کہِ لیکھ۔ پتہٕ گٔے اتھن ہٕنٛدۍ ظُلم، دھوکھن ہٕنٛدۍ ظُلم، کۭتیاہ نہٕ ظُلم چھِ دفترن منٛز، تجارتن منٛز، ادارن منٛز، گرن منٛز، ہمساین نِش، سڑکن پٮ۪ٹھ کۭتیاہ نہٕ ظُلم چھِ گژھان۔ مےٚ ووٚن تَوَے، بہٕ چھُس لۄکٹہِ چیٖز پٮ۪ٹھ مثال دِوان، پتہٕ ہیٚکِو تُہۍ پانے اَمیُک عکٲسی کٔرِتھ کہِ اکھ لیکھ تہِ چھُ ظُلم، امام حسین علیہ الصلوۃ والسلام چھُ أمِس خلاف کھڑا۔ حضرتن چھُ پرٛٮ۪تھ ظُلمَس خلاف قیام کوٚرمُت۔ اس لیے تِم چھِ، تِہِنٛدۍ اخلاق، یِمو تہِ انقلاب برپا کوٚر، تِہِنٛدۍ اخلاق ٲسۍ گۄڈٕ پانہٕ تِتھۍ کہِ تِم ٲسۍ نہٕ اخلاق رٔنٛگۍ ظٲلِم کینٛہہ۔ گوٚو، تِم ٲسۍ ظُلمہٕ نِش مُبرا، تِم ٲسۍ پرٛٮ۪تھ ظُلمہٕ نِش مُبرا۔ أکِس ظٲلِم وَنُن پانہٕ ظُلم کَرُن، گوٚو کہِ اگر ژےٚ أکِس ظٲلمہٕ سٕنٛز نِشاندِہی کٔرٕتھ، در حالانکہ ژٕ چھُکھ پانہٕ تہِ اکھ ظٲلِم۔ سُہ چھُنہٕ انصاف امام حسین علیہ الصلوۃ والسلام سۭتۍ کینٛہہ، چاہے أسۍ کۭتیاہ تہِ جلوس کڑو، چاہے أسۍ کۭتیاہ تہِ مجلس کرو، چاہے أسۍ کۭتیاہ تہِ محرمن ہٕنٛدۍ انعقاد کرو۔ اوے کوٚرُم راتھ تہِ عرض کہِ تُہۍ دِیِو نظر، سانہِ عزادٲری منٛز چھُنہٕ روح حسینیتُک کِہیٖنۍ۔ اوے چھُ عزادٲری ہُنٛد مقصد چھُ یِہوٚے کہِ عزادٲری چھِ، عزادار کیٛاہ چھِ؟ عزادار چھِ سفیٖر امام حسین علیہ الصلوۃ والسلام۔ ظُلمَس خلاف یُس قۄربٲنی دِژ، سُہ اوس انقلاب امام حسین علیہ الصلوۃ والسلام۔ قیام اوس قیام امام حسین علیہ الصلوۃ والسلام۔ عزادٲری چھِ، یہِ چھِ جناب زینب سلام اللہ علیہا سٕنٛز۔ یہِ تحریٖک چھَنہٕ امام حسین علیہ السلام سٕنٛز۔ حضرتن دِژ پنٕنۍ تحریٖک انجام عاشوٗر کِس بیچھنس تام۔ اَمہِ پتہٕ چھِ یہِ امام سجاد علیہ الصلوۃ والسلام سٕنٛز تحریٖک، اَمہِ پتہٕ چھِ یہِ جناب زینب سلام اللہ علیہا سٕنٛز تحریٖک۔ تحریٖک چھِ یِہوٚے کہِ یُس پیغام حضرتن دیُت، یُس انقلاب تِمو برپا کوٚر، سُہ انقلاب گژھِ یِہنٛدِ ذٔریعہٕ پتہٕ باقین نِش واتُن۔ سُہ گژھِ نہٕ کربلاہس منٛز ژوٗرِ روزُن کینٛہہ۔ تِہنٛدِ ذٔریعہٕ گژھِ پتہٕ باقین نِش واتُن۔ اوے گٔے پتہٕ یہِ عزادٲری ہٕنٛدِس سلسلس منٛز گٔے یہِ، بہٕ یِمہٕ وُنی بیٚیہِ اتھ کُن، بہٕ کرٕ سرسری کتھ کہِ عزادٲری گٔے یہِ پتہٕ سلسلہٕ وار شروٗع۔ یُس تہِ عزادار چھُ، سُہ چھُ سُنت امام زین العابدین علیہ الصلوۃ والسلامس پٮ۪ٹھ عمل کران، سُہ چھُ جناب زینب سلام اللہ علیہا سٕنٛدِس سُنتس پٮ۪ٹھ عمل کران۔ مقصد چھُ یِہوٚے کہِ پیغام امام حسین علیہ السلام واتناوُن۔ اگر کانٛہہ یہِ سونٛچان آسہِ، اگر کانٛہہ یہِ وَنان آسہِ، عزادٲری ہُنٛد مطلب چھُ یُتُے یوت کہِ پان جان چھُ مارُن، اوٚش چھُ ہارُن، تہٕ بیٚیہِ چھُنہٕ اَتھ سۭتۍ مقصد کٕہٕنۍ، سُہ چھُ ناانصٲفی کران امام حسین علیہ الصلوۃ والسلام سۭتۍ۔ عزادٲری چھِ، یہِ چھِ امام سجاد علیہ الصلوۃ والسلام سٕنٛز سُنت، یہِ چھِ جناب زینب سلام اللہ علیہا سٕنٛز تحریٖک، یہِ چھِ نُمٲیندگی امام حسین علیہ الصلوۃ والسلام، تاکہِ اَمہِ ذٔریعہٕ واتہِ امام حسین علیہ الصلوۃ والسلام باقین نِش۔ تہٕ امام زین العابدین علیہ الصلوۃ والسلامن دیُت یوٗتاہ اصل طریٖقہٕ عزادٲری انجام، یا یہِ سفیٖر حسین بنے تِم یوٗتاہ اصل طریٖقہٕ، جناب زینب سلام اللہ علیہا بنے اَمہِ اندازٕ سفیٖر حسین، کہِ آز چھِو تُہۍ عالمِ اسلامس منٛز وٕچھان کہِ امام حسین علیہ الصلوۃ والسلام سُنٛد ناو کِتھ کٔنۍ چھُ یِوان ہٮ۪نہٕ تہٕ کۭتیاہ چھِ ہٮ۪وان، ییٚمِس امام حسین علیہ الصلوۃ والسلامس 71 نفر، 71 نفر منٛز اوس اکھ 6 رٮ۪تن ہُنٛد شُر امام حسین علیہ الصلوۃ والسلام۔ یہِ تہِ، اتھ منٛز چھِ پننہِ گرِکۍ تہِ، زیادٕ تر افراد چھِ پننہِ گرِکۍ۔ عاشوٗرٕکۍ دۄہ چھِ أمِس سۭتۍ یِتی 71 نفر۔ آز چھِ لچھِ واد، کرور واد امام حسین علیہ الصلوۃ والسلام سۭتۍ۔ یہِ چھُ کیازِ کہِ جناب زینب سلام اللہ علیہا چھُ عزادٲری ذٔریعہٕ روحِ امام حسین، روحِ عاشورہ زِندٕ تھوٚومُت، سُہ گوٚو سیٖرت امام حسین علیہ الصلوۃ والسلام، پیغام امام حسین علیہ الصلوۃ والسلام۔ تَمہِ پتہٕ کیو عزادارو، تَمہِ پتہٕ کیو علماو تہٕ عزادارو، تِمو اَمہِ سفیٖر آسنُک حق کوٚرُکھ ادا، تَوَے چھِ أسۍ آز امام حسین علیہ الصلوۃ والسلام سُنٛد ناو ہٮ۪وان۔ أسۍ دِمو وۄنۍ أتھۍ پس منظرس منٛز پننِس پانس کُن نظر۔ ینہٕ پٮ۪ٹھ أسۍ چھِ عزادٲری کران، اَسہِ کۭتیاہ چھِ اَمہِ عزادٲری ذٔریعہٕ امام حسین علیہ الصلوۃ والسلامس کُن مٲیِل کٔرمٕتۍ یا اسلامس کُن مٲیِل کٔرمٕتۍ؟ کٕہٕنۍ۔ اَسہِ کوٗتاہ چھِ اَمہِ عزادٲری سۭتۍ امام حسین علیہ الصلوۃ والسلام لُکن برونٛہہ کُن واتنومُت؟ اگر عزادٲری ہٕنٛدِس پیغامس منٛز یوٗتاہ اثر چھُ کہِ اَمہِ سۭتۍ چھِ امام حسین علیہ الصلوۃ والسلامس کُن لُکھ پھیران، تیٚلہِ کیٛازِ چھِنہٕ سانہِ ذٔریعہٕ، سانہِ عزادٲری ہٕنٛدِ ذٔریعہٕ لُکھ پھیران؟ اکثر چھِ أسۍ وَنان، بہٕ چھُس بارہا اَمِچ مثال دِوان، اکثر چھِ أسۍ آسان وَنان تِم شعر وَنان، مےٚ چھُ واریاہ کم عادت، بہٕ چھُس نہٕ شعرن ہُنٛد استعمال کران یا کتھ کران، بیٚیہِ چھُس بہٕ اتھ کُن واریاہ کم مٲیِل، اعتراف تہِ کران، واریاہ کم مٲیِل۔ اکثر چھِ أسۍ ونان، بینر تہِ آسن لیکھِتھ، ہُہ تہِ آسہِ لیکھِتھ، فخرٕ سان، انسانس دِسا بیدار گژھنہٕ، پرٛٮ۪تھ قوم ونہِ، سون چھُ حُسین۔ یہِ کوٗتاہ کال گوٚو اَسہِ لیکھان، کوٗتاہ کال گوٚو اَسہِ یِم بینر کھالان تہٕ ونان، یِم شعر پران؟ انسان کو بیدار تو ہو لینے دو، ہر قوم پکارے گا۔ کوٗتاہ کال گوٚو اَسہِ یِم بینر کھالان؟ پتہٕ کر گژھِ بیدار؟ کِتھ کٔنۍ گژھِ بیدار؟ سانہِ عزادٲری سۭتۍ کیٛازِ چھُنہٕ ونان کانٛہہ ہمارے؟ مےٚ وٕچھ نہٕ، مےٚ ییٖژاہ وۄنۍ وٲنٛس گٔے، مےٚ وٕچھ نہٕ غٲر مُسلمان وَنان سانہِ عزادٲری ہِنٛدِ وجہ سۭتۍ۔ یِتھ کٔنۍ مےٚ راتھ تہِ کوٚر عرض، ییٚمِس توفیٖق آسہِ اِمام حُسین علیہ الصلوۃ والسلامَس دیُن، تٔمِس چھُ سُہ دِوان اَسہِ أنٛدی، سانہِ ذٔریعہٕ نہٕ کینٛہہ، اَسہِ أنٛدی چھُ دِوان اِمام حُسین علیہ الصلوۃ والسلام تٔمِس توفیٖق، سُہ چھُ تٔمِس پانَے بُلاوان پانَس کُن۔ مگر سانہِ عزادٲری ذٔریعہٕ کۭتیٛاہ گٔے قوم بیدار؟ قوم گژھن نہٕ بیدار، قوم چھِ کَرٕنۍ بیدار۔ اِنسان، أسۍ چھِ پیاران بینرُک مطلب چھُ، سانٮ۪ن کَتھَن ہُنٛد مطلب چھُ آسان، یِمَن دِیِو تُہۍ ہُشیار گژھُن، تُہۍ وٕچھِو، یِم وَنَن نہ پانَے سون چھُ حُسین۔ اگر یی جناب زینب سلام اللہ علیہا تہِ وَنہِ ہا نہ، آز آسہِ ہا نہٕ کٕہٕنۍ اِمام حُسین علیہ الصلوۃ والسلام سُنٛد ناو ہٮ۪وان۔ لُکَن دِیِو تُہۍ ہُشیار گژھُن۔ تہٕ بس، اگر تٔمۍ تہِ یہِ بینرَن ہٕنٛز زیٖنت آسہِ ہا بنٲومٕژ، تہٕ جلوٗسَن ہٕنٛز زیٖنت آسہِ ہا بنٲومٕژ، یِم اشعار آسَن زیٖنت بنٲومٕتۍ، آز آسہِ ہا نہٕ کٕہٕنۍ زانان اِمام حُسین علیہ الصلوۃ والسلام۔ اِمام حُسین علیہ الصلوۃ والسلام واتنوو لُکَن برونٛہہ کُن جناب زینب سلام اللہ علیہا، جناب اِمام سجاد علیہ الصلوۃ والسلام۔ توے چھِ أسۍ آز اِمام حُسین علیہ الصلوۃ والسلام سُنٛد ناو ہٮ۪وان۔ أسۍ چھِنہٕ واتناوان اِمام حُسین علیہ الصلوۃ والسلام باقین قومن کُن۔ اَمہِ سۭتۍ گژھِ نہٕ کِہیٖنۍ کہِ قومن دِیِو تُہۍ ہُشیار گژھنَس، تِم وَنَن۔ کِتھ کٔنۍ؟ ییٚلہِ نہٕ تِمن پَیی چھِ اِمام حُسین علیہ الصلوۃ والسلام سُنٛد ذاتِ اقدس چھِ کیٛاہ۔ سۄ کہالت چھِ اَسہِ کٔرمٕژ، ییٚلہِ کہِ زَن أسۍ پنٛنِس پانَس وَنان چھِ عزادارِ حُسین، یُس عزادار سفیٖرِ حُسین آسان چھُ۔ وجہ چھُ یہِ کہِ أسۍ چھِ عزادار اِمام حُسین علیہ الصلوۃ والسلام سٕنٛدِس ناوَس پٮ۪ٹھ، مگر سفیٖرِ حُسین علیہ السلام چھِنہٕ کینٛہہ۔ سفیٖر چھِ أسۍ پنٛنہِ پنٛنٮ۪ن پانہٕ، پنٛنٮ۪ن پنٛنٮ۪ن مطلبَن ہٕنٛدۍ، پنٛنٮ۪ن پنٛنٮ۪ن مقصدَن ہٕنٛدۍ۔ عزادٲری ہٕنٛدۍ ذٔریعہٕ چھِ أسۍ سفیٖر پنٛنٮ۪ن مقٲصِدَن ہٕنٛدۍ۔ تُہۍ وٕچھِو، تُہۍ ؤنِو وۄنۍ کٲنٛسہِ، ہُمِس اِدارَس، ییٚمِس اِدارَس، ہُم چھِ دُکان، یِم چھِ دُکان، تُہۍ وٕچھِو اِنفرٲدی طور تہِ پنٛنِس پانَس منٛز۔ اَمہِ برونٛہہ کہِ تُہۍ کٔرِو باقیَن اِدارَن پٮ۪ٹھ، ہُمَن پٮ۪ٹھ، بَڑٮ۪ن پٮ۪ٹھ، یِمَن پٮ۪ٹھ، جمٲژَن پٮ۪ٹھ کٔرِو تُہۍ انگُش نُمٲیی۔ کَرٕنۍ تہِ پَزِ، سارنٕے گژھِ سوال کَرُن تہِ۔ سوال کَرُن چھُ جٲیِز تہِ تہٕ وٲجِب تہِ، کَرُن تہِ گژھِ۔ مگر سُہ سوال کَرنہٕ برونٛہہ وٕچھِو تُہۍ پنٛنِس پانَس منٛز اِنفرٲدی طور، بذاتِ خود بہٕ تہِ، پرٛٮ۪تھ کانٛہہ۔ بہٕ تہِ چھُس عزادٲری کران پننہِ مطلب باپتھ، ہُہ تہِ چھُ عزادٲری کران پننہِ مطلب باپتھ۔ اگر بہٕ وۄنۍ اَتھ بیٚہمہٕ بیٚیہِ تفصیٖل کرنہِ، یہِ گژھِ وۄنۍ موضوع بیٚیہِ تُلٕنۍ، یہِ چھُ پتہٕ تیٚلہِ بیٚیہِ پانٛژن شٮ۪ن دۄہن ہٕنٛز کتھ۔ مگر انفرٲدی طور ییٚمہِ ساتہٕ أسۍ وٕچھو، اِمام حُسین علیہ الصلوۃ والسلام سُنٛد مقصدٕے چھُنہٕ آسان کٲنٛسہِ۔ سُہ چھُنہٕ سفیٖرٕے آسان اِمام حُسین علیہ الصلوۃ والسلام سُنٛد۔ سُے چھُ وجہ کہِ اَسہِ کُن وٕچھِتھ چھُنہٕ یِوانٕے کانٛہہ اِمام حُسین علیہ السلام۔ کیٛازِکہِ أسۍ چھِ پَنُن پان واتناوان عزادٲری ذٔریعہٕ لُکَن نِش، نہ کہِ اِمام حُسین علیہ السلام۔ أسۍ چھِ صرف پَنُن پان واتناوان۔ اِمام حُسین علیہ الصلوۃ والسلام نہٕ کینٛہہ۔ ییٚمہِ دۄہ اِمام حُسین علیہ الصلوۃ والسلام واتہِ نا امانتن لُکن نِش، یِم جناب زینب سلام اللہ علیہا امانتن واتنو اِمام حُسین علیہ الصلوۃ والسلام لُکن نِش، کۭتیٛاہ چھِ آز اِمام حُسین علیہ الصلوۃ والسلام سٕنٛدۍ ناو ہٮ۪نہٕ وٲلۍ؟ أسۍ چھِنہٕ امانت، أسۍ چھِ تَتھ امانتس سۭتۍ خیانت کران۔ سفیٖر اِمام حُسین علیہ السلام سٕنٛدۍ پیغام واتناوان پَنُن، سیٖرت واتناوان پَنٕنۍ، اخلاق واتناوان پَنٕنۍ، خۄش کیٛاہ چھُ کران، کھران کیٛاہ چھُ، سُہ واتناوان پَنُن۔ تَوَے چھُ یہِ پیغام چھُنہٕ واتان اِمام حُسین علیہ السلام سُنٛد، پیغام چھُ واتان سون، سیٖرت چھِ واتان سٲنۍ، شخصیت چھِ سٲنۍ واتان۔ اَوَے چھُنہٕ اَتھ کُن مٲیِل گژھان کانٛہہ اِمام حُسین علیہ الصلوۃ والسلام۔ أسۍ کوٗتاہ نہٕ ظُلُم چھِ کران اِمام حُسین علیہ الصلوۃ والسلام سۭتۍ، اِمام حُسین علیہ الصلوۃ والسلام سٕنٛدِسٕے ناوَس پٮ۪ٹھ۔ کُنہِ تہِ قٕسمٕچ نفسٲنی خواہشات أنِو تُہۍ، سُہ چاہے کرٛیک دیُن آسہِ، ہانکل وایُن آسہِ، شمشیر کڑٕنۍ آسہِ، دٲیرن منٛز لڑٲے، تُہۍ ؤنِو وۄنۍ پاٹہٕ لڑٲے یۄس یا اِدارٕ لڑٲے یۄس، سۄ چھِ دٲیرٕ لڑٲے آسان، زٲکرٕ لڑٲے آسان اِمام بارن منٛز۔ کیٛاہ چھُ خۄش کران، کیٛاہ نہٕ چھُ خۄش کران۔ السلام علیکم۔ کۭتیٛاہ نہٕ چیٖز ہٮ۪کہٕ بہٕ گٔنٛزرٲیِتھ ییٚتی کہِ انفرٲدی طور تۄہہِ کۭتیٛاہ نہٕ پنٕنۍ مقٲصِد چھِو آسان محرمس سۭتۍ۔ ہُمِس چھُ پان ہاوُن، ییٚمِس چھُ پان ہاوُن۔ امام حسین علیہ الصلوۃ والسلام پَیی کٲنٛسہِ۔ بہٕ ہٮ۪کہٕ ساس واد مقٲصد انفرٲدی گٔنٛزرٲوِتھ، یِم اَسہِ سارنٕے عزادارن چھِ آسان عزادٲری سۭتۍ۔ یَتھ تَل کَرِ پیغام امام حسین علیہ الصلوۃ والسلام اَسہِ مٔشرومُت چھُ آسان۔ نیاز لڑٲے چھِ آسان، ساس واد قٕسمٕچ لڑٲے چھِ آسان۔ اچھا، اَڑٮ۪ن چھِ یہِ لڑٲے کہِ آسان کہِ بہٕ گوٚژھ یُن ماننہٕ دٲیرَس منٛز، بہٕ گوٚژھ کرٛٮ۪کہٕ دیُن بَجہِ بَجہِ۔ دیٖن نہٕ آسان، طہارت آسہِ نہٕ پٔزۍ پٲٹھۍ تَگان کَرُن کِہیٖنۍ نٮ۪مازِ باپَتھ۔ پٔزۍ پٲٹھۍ آسہِ نہٕ تَگان طہارت کَرُن نٮ۪مازِ باپَتھ کِہیٖنۍ۔ امام حسین علیہ السلام سٕنٛدِس ناوَس پٮ۪ٹھ چھِ کرٛٮ۪کہٕ دِنۍ، کالہٕ چھُ واتُن بڈگوم تہِ، صُبحس چھُ واتُن زیڈوَل تہِ، پٮ۪ٹھٕ چھُ واتُن بیٚمِیُن تہِ، پَتہٕ چھُ واتُن ہور تہِ، اَتہِ چھِ کرٛٮ۪کہٕ دِنۍ۔ اچھا، اَڑٮ۪ن چھِ آسان فوٹو تہِ تھاوٕنۍ تُلۍ تُلۍ اَتھ۔ پَتہٕ چھِ آسان دُنیاہَس ہاوٕنۍ، کم از کم بہٕ گژھٕ نہٕ تَتھ بے ادبی کُن وۄنۍ، سُہ گژھِ پَتہٕ بے ادبانہٕ۔ یِمن چھِ آسان پَتہٕ تِم ویٖڈیو تہِ ہاوٕنۍ، اَمہِ سۭتۍ پَتہٕ بدل مقٲصد پوٗرٕ کَرٕنۍ۔ اگر بہٕ گژھٕ اَتھ سرٛٲنِس کُن، اَتھ منٛز چھِ بدلٕے بدلٕے مقٲصد آسان۔ تَگَن گٔری، پَنُن پان ہاوُن پرٛٮ۪تھ أکِس، یہِ چھُس بہٕ أکۍ سٕنٛزٕے کَتھ کَران کینٛہہ۔ یِہوٚے چھُ وجہ کہِ سانہِ عزادٲری کوٚر نہٕ کٕہٕنۍ تہِ قوم بیدار، تہٕ اسی لیے ووٚن نہٕ کٲنٛسہِ قومَن سون چھُ حسین۔ کیٛازِ أسۍ چھِ قومَن وَنان، اَسہِ کُن وٕچھِو، سٲنۍ سیٖرت دِوان تِمَن۔ امام حسین علیہ الصلوۃ والسلام سٕنٛز سیٖرت چھُنہٕ کٕہٕنۍ دِوان۔ مےٚ دیٖزیو معٲفی اگر کَتھ ٹیٚٹھ آسہِ گژھان، گٔژھِنۍ۔ اِدارَن ہٕنٛدِس سطحَس پٮ۪ٹھ چھِ گژھان اِدارَن ہٕنٛدۍ مقٲصد یِوان عملاونہٕ۔ محلَن منٛز چھِ کمیٹی لڑٲے تہِ آسان، ذٲکِر لڑٲے تہِ آسان، دٲیرٕ لڑٲے تہِ آسان، اَتھ منٛز چھِ واریاہ مسٲیِل آسان، نیاز مسٲیِل چھِ آسان۔ پتہٕ لڑکن چھِ آسان پنٕنۍ پنٕنۍ مقٲصد۔ کرٕہا واریاہ تفصیٖل، مگر یہِ گژھِ پتہٕ بے ادبی۔ مگر یِتُے یوت بہٕ کرٕ عرض، چاہے انفرٲدی طور أسۍ چھِ یا اجتمٲعی طور چھِ، أسۍ چھِنہٕ امام حسین علیہ الصلوۃ والسلام سٕنٛز سیٖرت کٕہٕنۍ واتناوان۔ أسۍ چھِنہٕ جناب زینب سلام اللہ علیہا سفیٖر امام حسین علیہ السلام سٕنٛدۍ۔ أسۍ چھِ عزادٲری ہٕنٛدِ ناوَس پٮ۪ٹھ صرف پنٕنۍ تہٕ پننہِ خواہشاتن ہٕنٛدۍ سفیٖر۔ یہِ چھُنہٕ مُمکِنٕے کہِ اگر اَسہِ اِنصاف آسہِ ہا توٚگمُت کَرُن امام حسین علیہ الصلوۃ والسلام سٕنٛدِس پیغامَس سۭتۍ، اہلِ سُنت کیٛاہ آسہٕ ہن نہٕ سانہِ کھۄتہٕ زیادٕ دٲرِتھ گنٛڈان؟ مُمکِنٕے چھُنہٕ۔ اہلِ سُنت چھِ اَسہِ کُن وٕچھان، تِمَن چھَنہٕ پَیی امام حسین علیہ الصلوۃ والسلام سُنٛد مقصد۔ یِم سٲنۍ طریٖقہٕ چھِ آسان، اَمہِ سۭتۍ ژَلہِ شیعہ تہِ، اہلِ سُنت سٕنٛز چھَنہٕ کَتھٕے امام حسین علیہ السلام سٕنٛز۔ ییٚلہِ کہِ زَنہٕ حقیٖقت چھِ امام حسین علیہ الصلوۃ والسلام سٕنٛدِ قیامٕچ یہِ کہِ امام حسین چھا امامتُک تصوُر بچاونہٕ خٲطرٕ ووٚتھمُت، یُس اہلِ تشیعن درمیان فلسفہ امامت چھُ۔ امام حسین علیہ الصلوۃ والسلام چھُنہٕ سُہ فلسفہٕ بچاونہٕ باپتھ ووٚتھمُت، کیٛازِ تَتھ فلسفس چھَنہٕ بچاونٕچ ضروٗرت۔ امامتُک فلسفہٕ چھُ فقہ تشیعس منٛز یہِ کہِ رسول خدا صلی اللہ علیہ وآلہ وسلمس پتہٕ چھُ تٔمۍ سُنٛد جانشین ولایت چٮ۪ن آیاتن پٮ۪ٹھ مبنی رسول خدا صلی اللہ علیہ وسلم سٕنٛدِس احادیثن پٮ۪ٹھ مبنی اکھ یِم کینٛژھا تِمو فرمودات ارشاد کٔرۍ، یہِ چھُ سون عقیٖدٕ۔ پتہٕ اَتھ سۭتۍ کٲنٛسہِ برابری آسہِ نہ آسہِ، سُہ گوٚو الگ چیٖز۔ پَنُن یِتھے مےٚ اوترٕ پٮ۪ٹھ عرض کوٚر، عقیٖدن ہُنٛد احترام پننہِ جایہِ۔ بہٕ چھُس صرف وَنان کہِ سون عقیٖدٕ کیٛاہ چھُ۔ یہِ چھُ امام حسین علیہ الصلوۃ والسلام سُنٛد تہِ عقیٖدٕ امامتس مُتعلق۔ سون عقیٖدٕ چھُ یہِ کہِ جانشین رسول صلی اللہ علیہ وآلہ وسلم چھُ، حتیٰ کہِ أڑۍ اہلِ سنت علماء چھِ یہِ تام تہِ وَنان کہِ روحٲنی جانشین چھِ حضرت امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام۔ بر شان محمد و آل محمد صلوات۔ اللهم صل على محمد وآل۔ سون عقیٖدٕ چھُ کہِ رسول اکرم صلی اللہ علیہ وسلم سُنٛد نُمایندٕ چھُ تِمن پتہٕ امامت چہِ شکلہِ منٛز۔ سُہ سلسلہٕ چھُ حضرت امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام سٕنٛدِ ذاتِ مقدس پٮ۪ٹھ شروع گژھان۔ وارٕ بوٗزِو، بہٕ چھُس یژھان صرف سرسری فکرِ تارُن۔ امامت کِس تصورس منٛز چھُنہٕ کُنے جایہِ بیعت، یعنی یہِ چھُیی نہٕ محتاج بیعتُک۔ نبوت چھا محتاج بیعتُک؟ کانٛہہ تٔمِس بیعت کرِ یا نہ کرِ، سُہ چھا اَمے سۭتۍ نبی کہِ صلی اللہ علیہ وآلہ وسلم کہِ تٔمِس کرِ کانٛہہ بیعت؟ نبوت چھَنہٕ بیعتٕچ محتاجی۔ سانہِ مکتبِ فکرٕچ، یُس امامتُک تصور چھُ، سُہ تہِ چھُ یِتھَے کٔنۍ کہِ رسول خدا صلی اللہ علیہ وسلم سُنٛد نُمٲیندٕ چھُنہٕ بیعتُک محتاجی۔ کانٛہہ تٔمِس مانہِ امام یا نہ مانہِ امام۔ قیامت کِس دۄہس تام ییٖتِس کالس کائنات پکان چھِ، یہِ چھُ ثبوت کہِ خداے سُنٛد نُمٲیندٕ امام سٕنٛدِ شکلہِ منٛز چھُ موٗجوٗد زٔمیٖن پٮ۪ٹھ۔ یِتھ کٔنۍ اوترٕ تہِ کوٚرُم عرض، قرآن چٮ۪ن آیاتن ہٕنٛزِ روشنی منٛز گٔژھِو، اَتھ تفصیٖلس منٛز گٔژھِو۔ پروردگار عالمین چھُ وعدٕ کوٚرمُت اِنسانن سۭتۍ کہِ ییٖتِس کالس تہِ کائنات موٗجوٗد آسہِ، میون نُمٲیندٕ آسہِ زٔمیٖن پٮ۪ٹھ۔ سُہ چھُنہٕ مُمکِنٕے کہِ زٔمیٖن آسہِ موٗجوٗد تہٕ نُمٲیندٕ آسہِ نہٕ خداے سُنٛد زٔمیٖن پٮ۪ٹھ۔ اگر اَتھ فلسفس پٮ۪ٹھ گژھو کہِ یہِ چھُ الگ موضوع، بہٕ گژھٕ نہٕ، بہٕ سرسری یُتُے یوت عرض کران۔ اَتھ آیت کِس بُنیادس پٮ۪ٹھ یُس خداے سُنٛد وعدٕ چھُ کہِ حجت خداے نِش ہیٚکہِ نہٕ زٔمیٖن خٲلی ٲسِتھٕے، یہِ چھُنہٕ مُمکِنٕے کہِ اَسہِ درمیان کیٛاہ چھُنہٕ وٕنکیٚنَس حجت خدا، حجت نُمٲیندٕ خدا۔ پتہٕ بہٕ مانہٕ یا نہ مانہٕ، سُہ چھُنہٕ محتاجی تَمیُک۔ نبوت یِتھ کٔنۍ نہٕ محتاجی چھِ میانہِ ماننٕچ یا نہ ماننٕچ، ملائک یِتھ کٔنۍ محتاجی چھِ میانہِ ماننُک یا نہ ماننُک۔ ملائک چھا میانہِ بیعتٕکۍ محتاج؟ نبی چھا میانہِ بیعتٕکۍ محتاج؟ تِتھَے کٔنۍ چھِنہٕ نُمٲیندٕ رسول صلی اللہ علیہ وسلم امامن ہٕنٛدِ شکلہِ منٛز سون یُس تصور چھُ امامتُک، تِم چھِی نہٕ بیعتٕکۍ محتاج۔ أسۍ مانو یا نہ مانو، امام حسین علیہ الصلوۃ والسلام درٛاو نہٕ کربلا پنُن پان امام مانراونہٕ خٲطرٕ۔ یہِ چھُیی نہٕ امام حسین علیہ الصلوۃ والسلام سُنٛد غرض۔ یہِ چھُس بہٕ عرض کران یُتُے یوت کہِ اگر اَسہِ توٚتام آسہِ ہا واتناوُن امام حسین علیہ الصلوۃ والسلام، مُمکِنٕے چھُنہٕ کہِ اہلِ سنت کہِ آسن نہٕ حسینی سانہِ کھۄتہٕ زیادٕ۔ شیعہ اہلِ سنت یہِ ترٛٲیتو اُکنُے، سُہ موضوع یہِ بناوُن اَتھ بحثس۔ یہِ چھُنہٕ مُمکِنٕے کہِ اہلِ سنت کہِ آسن نہٕ حسینی سانہِ کھۄتہٕ زیادٕ، اگر اَسہِ حقیٖقی امام حسین علیہ الصلوۃ والسلام آسہِ ہا توٚتام واتناوُن۔ چوٗنٛکہِ امام حسین علیہ الصلوۃ والسلام درٛاو نہٕ امامت بچاونہٕ خٲطرٕ، امامتُک تصور بچاونہٕ خٲطرٕ۔ سُہ درٛاو خلفائے راشدینن ہُنٛد خلافت تہٕ تَمہِ خلافتُک تصور بچاونہٕ خٲطرٕ۔ امامتُک تصور چھُنہٕ محتاجی کٲنٛسہِ ہٕنٛدِ بیعتُک۔ امامتُک تصور چھُنہٕ، امام سُنٛد آسُن چھُنہٕ محتاجی کٲنٛسہِ ہٕنٛدِ آنکارُک یا نکارُک۔ امام چھُ امام، بہٕ مانہٕ یا نہ مانہٕ، تِہٕنٛز ذات چھِ، امام سٕنٛز ذات چھِ امام سٕنٛز ذات، خداے سُنٛد نُمٲیندٕ۔ تِہنٛدِس ذاتس منٛز نہ گژھِ کینٛہہ کم میانہِ ماننہٕ سۭتۍ، نہ ہُرِ کینٛہہ میانہِ ماننہٕ سۭتۍ، بلکہِ أسی چھِ محتاج تِہنٛدِ آسنٕکۍ، نُمٲیندٕ خداے سٕنٛدِ آسنٕکۍ محتاج۔ حضرت درٛاو نہٕ امامتُک تصور بچاونہٕ خٲطرٕ دیُت تٔمۍ زُو، نہ۔ چوٗنٛکہِ مُسلمانو یُس طریٖقہٕ کوٚر اختیار رسول خدا صلی اللہ علیہ وسلمس پتہٕ، تہٕ خلافتُک یُس یہِ تصور گوٚو مُسلمانن درمیان رٲیِج، تہٕ یِتھ کٔنۍ عرض کوٚرُم، خلفائے راشدینن ہُنٛد سلسلہٕ یُس احتیاطس پٮ۪ٹھ تہٕ سُنت کِس پاس و لحاظس پٮ۪ٹھ پوٚک، یُس اکھ تقدس برقرار اوس آمُت تھاونہٕ۔ امام حسن مجتبیٰ علیہ السلام، چوٗنٛکہِ خلفائے راشدینن منٛز چھِ اہل سنتن نزدیٖک، معاویہن امیر شامن کٔر خلیفۃ المسلمینس سۭتۍ لڑٲے۔ یعنی خلفائے راشدینن ہٕنٛدِس سُنتس سۭتۍ تہِ لڑٲے تہٕ نُمٲیندٕ رسول خدا، جانشین رسول خدا صلی اللہ علیہ وسلم سۭتۍ، دۄن خلفائے راشدینن سۭتۍ، حضرت علی علیہ السلامس سۭتۍ تہٕ حضرت حسن مجتبیٰ علیہ الصلوۃ والسلام سۭتۍ۔ تہٕ امیر شامن یوٚژھ خلافتُک سُہ تقدسٕے تَلُک پٮ۪ٹھ کَرُن، بدلاوُن۔ تہٕ اگر تٔمۍ تہِ کانٛہہ احتیاط کَریو یہِ بدلاونَس منٛز، یزیدن کٔر سرکشی اَتھ منٛز۔ یہِ لڑٲے چھِ خلافت کِس تصورس سۭتۍ، خلافت کِس تَتھ تقدس، سُہ تقدس برقرار تھاونہٕ باپتھ چھُ امام حسین علیہ الصلوۃ والسلام قیام کران۔ نہ کہِ امامت بچاونہٕ خٲطرٕ۔ امامت چھَنہٕ امام حسین علیہ الصلوۃ والسلام محتاجی سانہِ آسنٕچ یا نہ آسنٕچ۔ یہِ کوٚرُم سرسری عرض۔ یزید یا تٔمۍ سٕنٛدِس مٲلۍ سُنٛد لڑٲے ٲس خلفائے راشدینن سۭتۍ۔ حضرت حسن علیہ الصلوۃ والسلامن کوٚر دفاع خلفائے راشدینن ہٕنٛدِس طریٖقس۔ امامت کِس تصورس منٛز کوٚر نہٕ تِمو بحثٕے، امامت کِس موضوعس پٮ۪ٹھ کوٚر نہٕ تِمو بحثٕے معاویہس سۭتۍ۔ کیازِ امام حسن مجتبیٰ علیہ الصلوۃ والسلام چھُ میانہِ بیعتُک محتاج کہِ بہٕ کرٕ تٔمِس بیعت، اَدٕ آسہِ سُہ امام۔ نہ۔ اس لیے ییٚمہِ ساتہٕ تُہۍ صلح امام حسن مجتبیٰ علیہ الصلوۃ والسلامس منٛز گٔژھِو، یُس معاویہ سۭتۍ گوٚو، تَتہِ چھُنہٕ امامت کہِ دفاع خٲطرٕ چھُنہٕ کانٛہہ، کُس چھُ امام حسن مجتبیٰ علیہ الصلوۃ والسلام؟ تفصیٖلس منٛز گٔژھِو، تَتہِ چھُ دفاع کران امام حسن مجتبیٰ علیہ الصلوۃ والسلام، کوٗشِش کران بچاونٕچ خلفائے راشدینن ہٕنٛز سُنت تہٕ خلافتُک سُہ تقدس یُس خلفائے راشدین اوس۔ اس لیے امام حسین علیہ الصلوۃ والسلام کربلاہس منٛز کُہُنٛد نمائندٕ چھُ؟ امام علی علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ معاویہ سۭتۍ جنگ چھُ کران، یہِ کَمیُک تقدس بچاونہٕ خٲطرٕ چھُ کران؟ امام علی علیہ السلامس معاویہ مانیا، معاویہ نہ مانیا، امام چھا محتاج تَمیُک؟ ییٚمۍ سٕنٛز گۄڈٕنِچ شیعہ جناب فاطمہ زہرا سلام اللہ علیہا آسہِ، سُہ کَتہِ چھُ معاویہ سٕنٛدِ شیعہ آسنُک یا نہ آسنُک محتاج؟ ییٚمِس امام علی علیہ الصلوۃ والسلامس فخر یہِ چھُ کہِ اگر امام علی علیہ الصلوۃ والسلام سٕنٛدِس ذاتس سۭتۍ محبت تھاونُک مطلب گوٚو شیعہ، امام علی علیہ الصلوۃ والسلام سٕنٛز ولایت ماننُک مطلب گوٚو شیعہ، تٔمۍ سٕنٛدِ ذاتِ مقدس چھُ یہِ شرف کہِ رسول خدا صلی اللہ علیہ وسلم سٕنٛز نوٗرِ چشم تہٕ خواتین عالمینن ہٕنٛز سردار جناب فاطمہ زہرا سلام اللہ علیہا چھِ گۄڈٕنِچ شیعہ امیر المومنین علیہ الصلوۃ والسلام۔ سُہ کَتہِ چھُ میون تہٕ چون محتاج؟ سُہ امام مانہٕ نہ مانہٕ، گوٚو امام مانہٕ یا نہ مانہٕ۔ بیعت نہ مٔنٛجکھٕے زانٛہہ امامت خٲطرٕ، نہ منٛگنٕے زانٛہہ امامت خٲطرٕ بیعت۔ امام علی علیہ الصلوۃ والسلام سُنٛد معاملہٕ تہِ وٕچھِو معاویہس سۭتۍ، امام حسن مجتبیٰ علیہ الصلوۃ والسلام سُنٛد معاملہٕ وٕچھِو معاویہس سۭتۍ، پتہٕ یزید سُنٛد معاملہٕ وٕچھِو، امام حسین علیہ الصلوۃ والسلام سُنٛد معاملہٕ وٕچھِو یزیدس سۭتۍ۔ یِم سٲری تِمن تقدساتن یژھان بچاوُن۔ اَسہِ تُہۍ امام مٲنِو یا نہ مٲنِو، سُہ تَمہِ خٲطرٕ چھُ مسلہٕ الگ، فلسفہٕ الگ، سورُے الگ، سُہ چھُنہٕ ضروٗرتھٕے۔ مگر یُس خلافتُک تصور تہٕ تقدس اُمتس درمیان اوس، امام علی علیہ الصلوۃ والسلام سُنٛد دفاع چھُ تَمہِ خٲطرٕ، امام حسن مجتبیٰ علیہ الصلوۃ والسلام سُنٛد دفاع تہٕ صلاح تہِ چھُ تَمے خٲطرٕ، امام حسین علیہ الصلوۃ والسلام سُنٛد عاشورہ تہِ چھُ تَمے خٲطرٕ۔ چونکہ اَسہِ چھِ یہِ زیادتی کٔرمٕژ کہِ اَسہِ چھُنہٕ امام حسین علیہ الصلوۃ والسلام واتنومُت اہلِ سُنتس تام، توے چھِ تِم امام حسین علیہ الصلوۃ والسلامس نِش دوٗر۔ تِم چھِ دراصل تٔمِس حضرتس نِش دوٗر کینٛہہ، تِم چھِ سانہِ وجہ سۭتۍ حضرتس نِش دوٗر، تِم چھِ اَسہِ نِش دوٗر، تِم چھِ سانہِ حرکات و سکناتو سۭتۍ اَسہِ نِش دوٗر، نتیٖجہٕ چھُ کہِ تِم چھِ امام حسین علیہ الصلوۃ والسلامس نِش دوٗر۔ اس لیے صحیح عزادار آسنُک مطلب چھُ یِہوٚے کہِ سفیٖر امام حسین علیہ الصلوۃ والسلام۔ صحیح عزادار آسنُک مطلب چھُ پیغام امام حسین علیہ السلام واتناوُن۔ میون پیغام پنُن پیغام نہٕ کینٛہہ، پنٕنۍ سیٖرت میٲنۍ سیٖرت نہٕ کینٛہہ، سیٖرت امام حسین علیہ الصلوۃ والسلام۔ اَوَے چھُنہٕ اَسہِ آز تام ہیوٚکمُت کانٛہہ پھِرِتھ یا کانٛہہ قوم بیدار کٔرِتھ۔ مےٚ کُن وٕچھِتھ، اَسہِ کُن وٕچھِتھ کُس قوم گژھِ بیدار؟ سانہِ سۭتۍ ژَلہِ امام حسین علیہ السلامس نِش یی نہٕ کانٛہہ۔ کۭژاہ بٔڑ قۄربٲنی چھِ أسۍ کران؟ أسۍ پننہِ خٲطرٕ رایگان کران۔ امام حسین علیہ الصلوۃ والسلام سٕنٛز قۄربٲنی نعوذ باللہ ہیٚکہِ نہٕ رایگان گٔژھتھٕے۔ أسۍ کرو پننہِ پننہِ ذاتٕچ کتھ یا پننہِ پننہِ جماعتن ہٕنٛز کتھ۔ اَسہِ کوٗتاہ کوٚر حق ضایع امام حسین علیہ الصلوۃ والسلام سُنٛد، کۭژاہ بٔڑ قۄربٲنی۔ أزیُک شب چھُنہٕ لۄکُٹ شب کینٛہہ۔ أزیُک شب چھُ رسول خدا صلی اللہ علیہ وسلم چھُ أزکہِ شبہٕ جنتس منٛز مکان شیران، جاے شیران، یِتھ کٔنۍ أسۍ زوٗل چھِنہ کران مہرازن ہٕنٛدِ یِنہٕ خٲطرٕ۔ کوٗتاہ چھِ أسۍ مہراز ییٚمہِ ساتہٕ یُن آسہِ، تٔمۍ سٕنٛدِ یِنہٕ خٲطرٕ کوٗتاہ چھِ أسۍ پنُن مکان شیران، جاے شیران۔ حضرت چھُ آز یِمن مہرازن کُن نظر دِوان وٕنکیٚنس ییٚمہِ شبہٕ۔ تہٕ جنتس منٛز چھِ یقیناً رسول خدا صلی اللہ علیہ وسلم یِہنٛدِ استقبال خٲطرٕ بیقرار۔ ییٚتٮ۪تھ رسوٗلِ خۄدا صلی اللہ علیہ وآلہ وسلم یِہِنٛدِ استقبال خٲطرٕ بے قرار چھِ، تَتٮ۪تھ چھِ رسوٗلِ خۄدا صلی اللہ علیہ وآلہ وسلم یہِ تہِ وٕچھان کہِ یَتھ اُمتَس منٛز، رسوٗلِ خۄدا صلی اللہ علیہ وآلہ وسلم سٕنٛدِسٕے اُمتَس منٛز 50نٕے ؤرِین منٛز کۭژاہ حیوانیت آیہِ کہِ امام حسین علیہ الصلوۃ والسلام چھِ أزکہِ شبہٕ أکِس صحراہَس منٛز، عربہٕ کِس أکِس صحراہَس منٛز، جنگلَس منٛز، بیابانَس منٛز، مُسلمانَن درمیان بے کس تہٕ لاچار، مظلوٗم، یِم لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم کلمہٕ پران چھِ۔ حضرت چھِ أزکہِ شبہٕ یہِ تہِ وٕچھان، اَمیُک گواہ تہِ چھُ آز کہِ تِم کِتھ کٔنۍ چھِ ہونٮ۪ن ہٕنٛدۍ پٲٹھۍ یژھان أمۍ سٕنٛدِس جگر پارٕ سُنٛد خوٗن چیوٚن، خوٗن ہارُن۔ امام حسین علیہ الصلوۃ والسلام درٛاے مدیٖنہٕ پٮ۪ٹھ یہِ ؤنِتھ پننِس بٔڑِ بابس، بہٕ چھُس چون حسین، سُہ حسین یُس ژےٚ اُمتس امانتن حوالہٕ کریُتھ۔ گواہ روٗزِ، آز چھنہٕ چٲنِس حسینس مدیٖنس منٛز جایی۔ کٕہٕنۍ چھُنہٕ پناہ دِنہٕ وول چٲنِس حسینس۔ عزاداران امام حسین، أزکہِ شب چھُ امام حسین علیہ الصلوۃ والسلام یوٗت رنجنومُت أکِس لحظس آیہِ حضرتس نِندٕر، یکدم گٔے ہُشار، صدا دیُت، انا للہ و انا الیہ راجعون۔ اصحاب آیہِ برونٛہہ کُن، عرض کوٚرُکھ، یابن رسول اللہ، وُنہِ چھِ أسۍ زِندٕ، تۄہہِ کیٛازِ پوٚروٕ یُتھ کلمہٕ؟ فرمٲیش کٔرٕن، بہٕ اوسُس أکِس لحظس آیَم نِندٕر، مےٚ وُچھ پنُن بٔڑۍ بب رسول خدا صلی اللہ علیہ وسلم سٲنِس استقبالس پیاران۔ بیٚیہِ وُچھُم ہونٮ۪ن ہٕنٛز اکھ جماعتہ مےٚ أنٛدۍ أنٛدۍ جمع، تِمو منٛز آو اکھ کاژُر ہوٗن یُس زیادٕ ہلکٲرۍ اوس، سُہ کھوٚت مےٚ سیٖنس پٮ۪ٹھ۔ عزاداران امام حسین، یہِ شب چھِنہٕ لۄکٕٹ شب کینٛہہ۔ جناب عباس علیہ الصلوۃ والسلام سوٗز امام حسین علیہ السلام عمرِ سعدس یہِ وننہٕ باپتھ کہِ حضرت چھِ یہِ فرمٲیش کران کہِ اگر تۄہہِ جنگُک ارادٕ کوٚرمُتُے چھُو، تُہۍ پیٲرِو پگاہ دۄہس تام۔ آز راتھ دِیِو اَسہِ مۄہلت۔ حضرتس اوس غرض یہِ کہِ اکھ کرن خۄدایہِ سٕنٛز عبادت، تلاوت کرن، نماز پرن، مناجات کرن۔ دوٚیِم، شاید امہِ شب تہِ ما گژھِ کٲنٛسہِ یِمو اشقیاو منٛز کٲنٛسہِ احساس، کٲنٛسہِ ہُنٛد ضمیٖر ما گژھِ ہُشار، سُہ ما یی پھیٖرِتھ۔ حضرت کوٚر، یِتھ کٔنۍ مےٚ عرض کوٚر، یہِ اوس اِنسانن ہٕنٛدِ باپتھ ووٚتھمُت، یہِ اوس نہٕ مُسلمانن ہٕنٛدِ باپتھ ووٚتھمُت کینٛہہ۔ تُہۍ کٔرِو نہٕ اَتھ کَتھِ پٮ۪ٹھ یقیٖن، مگر لمحے یہِ کلمہ فکر دِمو تۄہہِ اَکھ۔ یِم اورٕ خوٗن ہارنہٕ خٲطرٕ ٲسۍ امام حسین علیہ الصلوۃ والسلامس آمٕتۍ، سُہ اوس تِمن سۭتۍ تہِ محبت کران۔ حضرت اوس نہٕ نفرت تِمن سۭتۍ تہِ کِہیٖنۍ۔ اَوَے چھِ حضرت کران أکِس أکِس پہرس تام کوٗشِش امام حسین علیہ الصلوۃ والسلام کہِ یِم تہِ گٔژھۍ نجاتس کُن یِنۍ۔ نتہٕ اگر تِمن نفرت، ذٲتی نفرت آسہِ ہا تِمن سۭتۍ، تِم دپہن، گٔے، یِم چھِ نارس پٮ۪ٹھ وٕنکیٚنس پانہٕ نارس کُن گٔمتٕے تہٕ گٔژھِنۍ۔ مگر حضرت چھُ یوٗت محبت تھاوان انسانس سۭتۍ، اورٕ چھُ مارنہٕ خٲطرٕ نفر آمُت۔ حضرت چھُ توتہِ کران کوٗشِش، نہ، یہِ گوٚژھ اورٕ یُن نجاتس کُن۔ یہِ چھُ امام۔ یہِ ہیٚکہِ صرف اکھ امام کٔرِتھ، ییٚمہِ سٕنٛدِس کردارس منٛز انسانن ہُنٛد محبت چھُ آسان، نہ کہِ مُسلمان سُنٛد، نہ کہِ کٲفِر سُنٛد، نہ کہِ یہوٗدۍ سُنٛد، نصار سُنٛد، شیعہ سُنٛد، سُنی سُنٛد۔ اتھ حدس تام وٕچھِو تُہۍ، حضرت چھِ روزِ عاشورہ یِمن فرماوان، تۄہہِ مورون مےٚ عباس تہِ، تۄہہِ مورون مےٚ علی اکبر تہِ، تۄہہِ مورون مےٚ اصغر تہِ، وُنہِ چھِسو ونان، یِیِو نجاتس کُن، یِیِو امہِ گۄناہ نِش باز۔ بہٕ کرو علی اصغر سُنٛد خوٗن تہِ معاف، بہٕ کرو پننِس عباس سُنٛد خوٗن تہِ معاف، بہٕ کرو علی اکبر سُنٛد خوٗن تہِ معاف۔ یہِ چھُ اکھ پٔزۍ زیور شخص ونان، عزاداران امام حسین۔ اتٮ۪تھ ہیٚکِو تُہۍ وٕچھِتھ، یہِ خۄداے سُنٛد نُمٲیندٕ کوٗتاہ چھُ یِمن سۭتۍ تہِ محبت تھاوان۔ یِمو جناب عباس سُنٛد قتل کوٚر، یِمو علی اکبر سُنٛد قتل کوٚر۔ دپان چھُ، توبہٕ کٔرِو، واپس یِیِو، بہٕ کرو سُہ خوٗن تہِ معاف۔ یِہوٚے چھُ غرض حضرت سُنٛد کہِ صُبحس تام ما گژھِ کٲنٛسہِ ما گژھِ ضمیٖر ہُشار، سُہ ما یی پھیٖرِتھ واپس۔ کینٛژن رِوایتن منٛز چھِ 30 نفرن مُتعلق رِوایت کہِ 30 نفرن گٔے اتھ راتس منٛز ہدایت، تِم آیہِ حضرتس کُن۔ تہٕ مگر اکھ یُس روشن رِوایت چھِ، یتھ پٮ۪ٹھ أسۍ پوٗرٕ اطمینان سان ہٮ۪کو یہِ ؤنِتھ کہِ حضرت سٕنٛز یہِ خواہش تہِ گٔے پوٗرٕ، سُہ گوٚو جناب ہۄرس کُن وٕچھِتھ۔ اگر نہٕ یہِ راتھ امام حسین علیہ السلامن مۄہلت آسہِ ہا مٔنٛجمٕژ، ہۄر رضی اللہ تعالیٰ عنہس ہیوٗ شخص کتہِ یی ہا، لبہِ ہا نجات؟ یِتھٮ۪ن اشخاصن تہِ دیُت امام حسین علیہ الصلوۃ والسلامن موقعہٕ۔ أزیُک شب چھُ اَمہِ خٲطرٕ کہِ حضرت کرِ بیٚیہِ حُجت، کٲنٛسہِ ما گژھِ ضمیٖر ہُشار، کانٛہہ ما کرِ نجات حٲصِل، یِم یِن اَمہِ نارٕ منٛز نیرن، یِم بچن اَمہِ نِش۔ أسۍ حسینی یِم چھِ، أسۍ چھِ کٔڑِتھ ژھٕنان۔ امام حسین علیہ الصلوۃ والسلام چھِ یِتھٮ۪ن دٔرِندن تہِ دپان، "ؤلِو مےٚ کُن، بہٕ بناوو انسان۔" عزادارانِ امام حسین۔ وۄنۍ دِمو امام حسین علیہ السلامس کُن نظر کہِ أزکہِ شب کیٛاہ چھِ کران حضرت۔ بس مۄختصرن کرٕ أزکہِ شب کِس بارس منٛز تۄہہِ برونٛہہ کَنہِ کینٛہہ کلمہٕ عرض۔ حضرتن سۄمبرٲے پنٕنۍ اصحاب دٔچھِنۍ کھووُر۔ فرمٲیش کٔرنکھ کہِ یِمن اعداہن تہٕ اشقیاہن چھُ مےٚ سۭتۍ لڑٲے، یِمن چھُ میانہِ خوٗنٕچ تشنگی۔ یِہٕنٛز لڑٲے چھِ مےٚ سۭتۍ، بہٕ کرٕ یِمن سۭتۍ معاملہٕ۔ یِم ہارن میون خوٗن، یِہٕنٛز ترٛیش تہِ مۄکلہِ۔ یِمن چھُنہٕ تۄہہِ سۭتۍ کٕہٕنۍ لین دین۔ تُہۍ چھِو مےٚ سۭتۍ، تُہۍ آو مےٚ سۭتۍ، تۄہہِ کوٚروٕ میٲنِس یِنس، میٲنِس کتھِ، میٲنِس دعوتس کوٚروٕ تۄہہِ لبیک۔ بہٕ چھُسو تۄہہِ وعدٕ دِوان، بہٕ چھُس تۄہہِ رٲضی۔ میون بٔڈۍ بب رسول خدا صلی اللہ علیہ وسلم چھُ تۄہہِ رٲضی۔ بہٕ چھُس تۄہہِ وَنان، تُہۍ نیٖرِو یِمو مُصیٖبتو، بلایو منٛز نیٖرِو تُہۍ، تُہۍ کٔرِو، لٔبِو کُنہِ جایہِ زُوٕچ سلامتی۔ مےٚ ترٛٲیِو تُہۍ تنہا یِمن درمیان۔ بہٕ کرٕ یِمن سۭتۍ معاملہٕ، یِم مارن مےٚ، یِہٕنٛز تشنگی مۄکلہِ۔ مگر بہٕ چھُسو تۄہہِ اجازت دِوان۔ اَمہِ پتہٕ ووٚن حضرتن یہِ تام کہِ بہٕ چھُسو تۄہہِ وعدٕ دِوان، پگاہ روزِ قیامت کرو بہٕ تۄہہِ پننِس بٔڈِ ببس رسول خدا صلی اللہ علیہ وسلمس برونٛہہ کنہِ شفاعت۔ اَمہِ پتہٕ کیٛاہ چھِ یِمن ضروٗرت؟ اگر یِم وۄتھن تہٕ نیرن تہِ، اَمہِ پتہٕ چھِ یِم جنتٕچ ضمانت ہٮ۪تھ نیران۔ اگر جنتٕکہِ لالچہِ یِم اَتٮ۪تھ آسہن، یِمن چھُنہٕ وۄنۍ امام حسین علیہ السلامس سۭتۍ روزنٕچ ضروٗرت کینٛہہ۔ اکھ اکھ اصحاب ووٚتھ اور جواب دِنہِ، عرض کران، "یابن رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ کِتھ کٔنۍ کوٚروٕ خیال فاطمہ زہرا سُنٛد فرزند آسہِ، نیٚچوٗ آسہِ دٔرِندن درمیان؟ رسول خدا صلی اللہ علیہ وسلم سُنٛد فرزند آسہِ شمشیرن درمیان، أسۍ گژھو پننِس عیالس درمیان زندگی کرنہِ، أسۍ کرو زندگی۔ اَسہِ مٲرِن، اَسہِ کٔرِن شمشیرو سۭتۍ پارٕ پارٕ، پتہٕ دِنۍ سانٮ۪ن پارٕ پارٕ بدنن دِیِن نار، پتہٕ کٔرِن تتھ سوٗرس ہواہس منٛز پھۄکھ دِیِن تتھ سوٗرس، چھٔکِن ہواہس منٛز، پتہٕ کٔرِن تتھ بیٚیہِ زِندٕ۔ ستھِ لٹہِ تہِ اگر یی کرن اَسہِ سۭتۍ، ستھِ لٹہِ مٲرِتھ تہِ، ستھِ لٹہِ ٹُکرٲوِتھ تہِ، زِندٕ کٔرِتھ تہِ، بیٚیہِ تی کٔرِتھ تہِ، ییٚمہِ ساتہٕ تہِ أسۍ زِندٕ گژھو، أسۍ آسو تَمہِ ساتہٕ کران لبیک یا حسین، أسۍ آسو تَمہِ ساتہٕ پنُن زُو بیٚیہِ فدا کرنہٕ خٲطرٕ تیار۔ یہِ گُمانٕے مہٕ کٔرِو کہِ أسۍ ترٛاوو یِمن دٔرِندن منٛز تُہۍ تنہا۔ وۄنۍ چھنہٕ جنت تہٕ جہنمٕچ اَسہِ۔ أسۍ چھِ تۄہہِ سۭتۍ، أسۍ آسو رسول خدا صلی اللہ علیہ وسلمس سۭتۍ، مگر أسۍ ترٛاوو نہٕ تُہۍ تَمہِ تنہا۔ عزادارانِ امام حسین۔ اتھ شبس منٛز چھُ اصحاب تہِ اکھ أکِس تیار کران، امام حسین علیہ الصلوۃ والسلام سٕنٛدۍ اہلِ بیت تہِ اکھ أکِس تیار کران۔ امہِ باپتھ کہِ پگاہ روزِ فضیلت چھُ اَسہِ بکار یُن رسول خدا صلی اللہ علیہ وسلم۔ حضرت درٛاو یِتھَے کٔنۍ خیمہٕ پتہٕ خیمہٕ اصحابن نظر دِنہِ شبِ عاشورہ۔ نظر چھُ دِوان یہِ، حضرت وٲتۍ اصحابن ہٕنٛدٮ۪ن خیمن نِش۔ حضرت چھُ بوزان اصحابن پننٮ۪ن اکھ أکِس تیار کران، خبردار روٗزِو، یہِ نہٕ پگاہ اہلِ بیتن منٛز اَسہِ برونٛہہ کانٛہہ نیرِ۔ یہِ نہٕ سون زُو آسہِ موٗجوٗد تہٕ اہلِ بیتو منٛز آسہِ کانٛہہ شہیٖد گوٚمُت۔ اکھ أکِس جانثٲری خٲطرٕ تیار کران، یوٗت احترام تہِ تھاوان کہِ اہلِ بیتو منٛز گوٚژھ نہٕ کانٛہہ پگاہ جہاز اَسہِ برونٛہہ نیرُن۔ حضرت درٛاے برونٛہہ کُن، جناب عباس علیہ السلام سٕنٛدِس خیمس نِش گٔے کھڑا۔ جناب عباس علیہ السلامن چھِ پنٕنۍ باقٕے بٲے أنۍمٕتۍ جمع کٔرِتھ، فرمٲیش چھُکھ کران، جناب عباس علیہ السلام، خبردار روٗزِو، یہِ نہٕ علی اکبر سون شہزادٕ پگاہ نیرِ تۄہہِ برونٛہہ۔ أکِس یتیٖم سٕنٛز موج، امام حسن مجتبیٰ علیہ الصلوۃ والسلام سٕنٛز موج پننِس 13 ؤرِس یتیٖمس ونان کہِ مےٚ چھُ پگاہ فاطمہ زہرا سلام اللہ علیہا بُتھ ہاوُن، مےٚ کٔرۍ زِ تتہِ سۄرخ رو، یہِ نہٕ پتھ روزن۔ بہٕ گژھٕ فاطمہ زہرا سلام اللہ علیہس نِش سۄرخ رو آسٕنۍ۔ پنُن پان کٔرۍ زِ میانہِ طرفہٕ، پننِس بابہٕ سٕنٛدِ طرفہٕ فدا قربان دیٖنِ خدایس پٮ۪ٹھ، رسول خدا صلی اللہ علیہ وسلم۔ عزادارانِ امام حسین۔ یہِ شب چھُ بڑٕ فضیلتن ہُنٛد شب۔ اَمہِ دۄہ چھِ اکھ أکِس سبقت خٲطرٕ تیٲری کران سٲری اصحاب اکھ أکِس پٮ۪ٹھ، کہِ اتھ شہادتس، اتھ قۄربٲنی منٛز گژھٕ آسُن بہٕ سبقتس پٮ۪ٹھ۔ امام حسین علیہ السلام گوٚژھ نہٕ میانہِ زندگی منٛز تنہا آسُن کینٛہہ۔ ییٖتِس کالس میانہِ أچھِ یہِ دُنیا وٕچھان چھِ، تیٖتِس کالس گژھن نہٕ میانہِ أچھِ وٕچھِنۍ امام حسین علیہ السلامس تنہا کینٛہہ۔ سٲری چھِ اَمچی کوٗشِش کران۔ بیٚیہِ اَندٕ وٕچھِو، امام حسین علیہ الصلوۃ والسلام چھُ اَکہِ مرحلہٕ اَمہِ شبہٕ نیران خیمہٕ گاہَس پٔتۍ کِنۍ، اَنہِ گٔٹِس منٛز۔ صحابیو منٛز درٛاو اکھ اصحاب پتہٕ پتہٕ تہٕ سُہ بامبریو۔ اَنہِ گوٚٹ چھُ، یہِ ماحول چھُ وٕنکیٚنَس، ہُمہِ اَندٕ چھِ دٔرِنٛدٕ پیاران حضرت سٕنٛدِس خوٗنَس۔ حضرت درٛاو اَنہِ گٔٹِس منٛز، نیوٗ یِمو کُنسٕے زٔنِس تشریٖف۔ یہِ بامبریو حضرت سٕنٛدِ باپتھ۔ یہِ درٛاو پتہٕ پتہٕ حضرتس۔ یہِ چھُ رِوایت کران رٲوی، یہِ أمۍ کیٛاہ وُچھ؟ یہِ چھُ وُچھان، حضرت یپٲرۍ یپٲرۍ پکان چھُ، حضرت چھِ وَتو کٔنٛڈۍ تُلان تہٕ تِم چھِ اورٕ یورٕ ڈالان۔ یہِ آو عرض کوٚرُن، یہِ صحابی آو عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کیٛازِ درٛاو اَنہِ گٔٹِس منٛز یپٲرۍ؟ تہٕ بیٚیہِ اگر تُہۍ درٛاو، تُہۍ کیٛازِ چھِو یِمو وَتو یپٲرۍ نیران، تُہۍ چھِو کٔنٛڈۍ اورٕ یورٕ تُلان؟ حضرتن کٔر فرمٲیش، یہِ بہٕ وٕچھان چھُس، تہِ چھُکھ نہٕ ژٕ وٕچھان کینٛہہ۔ ژٕ چھُکھ وٕنکیٚنُک وقت وٕچھان۔ مےٚ چھُ أچھن تل پگہُک سُہ وقت، ییٚمہِ ساتہٕ چانٮ۪ن تہٕ میانٮ۪ن یتیٖمن لار کرن۔ تِمن آسن یِم ظٲلِم پتہٕ پتہٕ دوران۔ دوران دوران گٔژھۍ نہٕ تِمن کھۄرن کٔنٛڈۍ اژٕنۍ۔ چانٮ۪ن یتیٖمن، میانٮ۪ن یتیٖمن گٔژھۍ نہٕ دوران دوران کٔنٛڈۍ اژٕنۍ۔ بہٕ چھُس پننٮ۪ن وۄنۍ یتیٖمن ہٕنٛز وَتھ تھاوان صاف۔ عزادارانِ امام حسین۔ سید الشہداء علیہ الصلوۃ والسلام چھُ بس پیشنُک وقت ووت۔ دٔچھِنۍ تہِ نظر دِوان، کھووٕرۍ تہِ نظر دِوان، کانٛہہ اکھا چھُنہٕ۔ بٲے اصحاب چھِ بکار آمٕتۍ دیٖنس، شُرۍ چھِ گرِکۍ بکار آمٕتۍ دیٖنس۔ حضرتن کوٚر وۄنۍ قصد پانہٕ تشریٖف نِنُک میدانس کُن۔ حضرت گٔے رۄخصت ہٮ۪نہٕ خٲطرٕ خیمہٕ گاہ۔ یہِ حال زانہِ اہلِ بیت علیہم السلام رسول خدا صلی اللہ علیہ وسلم۔ یہِ حال زانن فاطمہ زہرا سٕنٛدۍ شُرۍ تہٕ کورِ اَمہِ ساتہٕ۔ اہلِ گرس منٛز چھُنہٕ وۄنۍ کٕہٕنۍ روٗدمُت ماسِوائے امام حسین علیہ الصلوۃ والسلام تہٕ امام سجاد علیہ السلام یُس بٮ۪مار چھُ۔ سُہ اکھ امام حسین علیہ السلام چھُ وۄنۍ یِوان آلو کران، الیہ، الیہ، یا زینب، الیہ، یا سکینہ، یا ام کلثوم، این یا ام کلثوم، یا رباب، علیکن منی سلام۔ تۄہہِ سارنٕے ٲسِن میٲنۍ سلام، ؤلِو مےٚ دِیِو رۄخصت وۄنۍ۔ مےٚ چھَنہٕ پَے، مےٚ نِش چھِنہٕ تِم الفاظ جناب زینب سلام اللہ علیہا سُنٛد حال کِتھ کٔنۍ ہٮ۪کو بیان کٔرِتھ، کہِ ییٚمہِ ساتہٕ تٔمۍ یہِ آلو آسہِ بوٗزمُت، جناب سکینہ ییٚمہِ ساتہٕ یہِ آلو آسہِ بوٗزمُت، تِہُنٛد حال کِتھ کٔنۍ ہٮ۪کو بیان کٔرِتھ، مےٚ نِش چھِنہٕ تِم الفاظ۔ اما رٲوی یِتھ کٔنۍ بیان چھُ کران، یُتھُے کرٕ عرض کہِ رٲوی چھُ بیان کران کہِ لۄکٕٹۍ لۄکٕٹۍ یتیٖم تہِ چھِ امام حسین علیہ السلامس دامنس تھپھ کٔرِتھ، بیٖبہٕ تہِ چھِ امام حسین علیہ السلامس ژورو اندو دامنس تھپھ کٔرِتھ۔ اَسہِ کَتھ چھُ وۄنۍ ترٛاوان؟ نہ روٗد عباس، نہ روٗد علی اکبر، نہ روٗد قاسم، نہ روٗد اولاد محمد، نہ یہِ بایو منٛز کانٛہہ، نہ اصحابو منٛز کانٛہہ۔ امام سجاد علیہ السلامس علاوٕ یُس بٮ۪مار چھُ، تَمہِ علاوٕ کُس چھُ اَسہِ وۄنۍ؟ واریاہ کَتھٕ گٔے جناب زینب سلام اللہ علیہَس درمیان تہٕ امام حسین علیہ الصلوۃ والسلامس درمیان۔ ییٚمہِ ساتہٕ زیادٕ اصرار بڑیو جناب زینب سُنٛد، امام حسین علیہ السلام کوٚر فرمٲیش جناب زینبس، بیٚیہِ جناب زینبن کوٚر عرض، بھائی، اگر ژےٚ وۄنۍ قصد کوٚرمُتُے چھُتھ، تیٚلہِ چھا مُمکِن کہِ اَسہِ ترٛاوو گۄڈٕ بٔڈۍ بب سٕنٛدِس روضس پٮ۪ٹھ؟ تیٚلہِ چھا مُمکِن اَسہِ ترٛاوو بابہٕ سٕنٛدِس روضس پٮ۪ٹھ؟ امام حسین علیہ السلامن کٔر فرمٲیش، بیٚیہِ اَکٕے وَتھ چھےٚ، اَکٕے وَتھ چھِ کہِ أسۍ ہٮ۪کو مدیٖنہٕ واپس گٔژھِتھ، ییٚمہِ مُصیٖبت تل بٔچِتھ۔ اگر ژٕ اجازت دِکھ، ژٕ چھَکھ فاطمہ زہرا سٕنٛز کوٗر، ژٕ چھَکھ علی مرتضیٰ سٕنٛز کوٗر۔ اگر ژٕ وَنکھ، نہ کہِ اجازت دِکھ، اگر ژٕ وَنکھ، بہٕ گژھٕ وٕنی، بہٕ کرٕ عمر سعد سٕنٛدِ اَتھٕ یزیٖد سٕنٛز بیعت۔ تہٕ أسۍ روزو تیٚلہِ سٲری سلامت، أسۍ ہٮ۪کو مدیٖنہٕ تہِ وٲتِتھ، کوفہٕ تہِ وٲتِتھ۔ تاریخ چھُ گواہ، مؤرخ چھُ گواہ۔ یُتھُے ووٚنُن امام حسین علیہ السلام سُنٛد، جناب زینب کھٔژ پتھ، اتھٕ ترٲوِن یلہٕ، عرض کوٚرُن، بایی میانہِ، بہٕ گژھٕ شام تہِ، بہٕ گژھٕ کوفہٕ تہِ، بہٕ رٹہٕ تعزیانہٕ تہِ، بہٕ رٹہٕ زولانہٕ تہِ، بہٕ رٹہٕ زنجیٖر تہِ، مگر یزید سٕنٛز بیعت کرو نہٕ برداشت۔ عزادارانِ امام حسین کوٚر رۄخصت امام حسین علیہ السلامن اتٮ۪تھ پنُن پان۔ بس رۄخصت باپتھ، امانت امامت حوالہٕ کرنہٕ باپتھ گٔے جناب سجاد علیہ السلام سٕنٛدِس خیمس منٛز، یِم بٮ۪مار ٲسۍ۔ جناب زینبن کٔرۍ امام سجاد علیہ السلام بیدار۔ حضرت وٕچھُکھ پانس برونٛہہ کنہِ زِرہ گٔنڈِتھ۔ حضرت وٕچھُکھ پانس برونٛہہ کنہِ شمشیٖر ہٮ۪تھ۔ تہٕ رٲوی ونان، امام حسین علیہ السلام سُنٛد روے مبارک اوس نہٕ تیُتھ روٗدمُت یُتھ عاشور کہِ دۄہ صُبحٲے اوس۔ جناب سجادن وٕچھ اکھ پیٖر مرد شخصا، سفید گوٚمُت شخصا پانس برونٛہہ کنہِ۔ امام حسین علیہ السلامن کٔر فرمٲیش، گوٚبرٕ مےٚ دِ اجازت ؤتھۍ۔ عرض کوٚرُن، بابا کوٚت؟ فرمٲیش کٔرٕن، گوٚبرٕ بہٕ نیرٕ وۄنۍ میدانس منٛز۔ کار ووت اتھ پٮ۪ٹھ کہِ أسۍ چھِ وۄنۍ جہاد کران۔ عرض کوٚرُن، بابا تۄہہِ پٮ۪ٹھ کیازِ وٲژ وٲرۍ؟ میون چیچہِ باب جناب عباس کتہِ؟ تۄہہِ پٮ۪ٹھ کیازِ وٲژ وٲرۍ؟ میون بوے علی اکبر کتہِ؟ اصحاب کتہِ؟ فرمٲیش کٔرنس، گوٚبرٕ ییٚمِس چیچہِ باب سُنٛد پرٛژھان چھُ، سُہ چھُ فرات کِس بٔٹھِس پٮ۪ٹھ شانہٕ ژٔٹِتھ۔ ییٚمِس بٲیِس علی اکبر سُنٛد پرٛژھان چھُ، تٔمۍ روٚٹ سیٖنس منٛز کار۔ یُتُے یوت نہٕ، چون بوے یُس مجلس منٛز اوس، تٔمۍ تہِ روٚٹ ۂتِس منٛز ترٛشومُت کار۔ وۄنۍ چھُنہٕ ژےٚ تہٕ مےٚ سوا کانٛہہ باقٕے۔ جناب سجاد علیہ السلام ؤتھۍ تھوٚد، وۄتھنہٕ کِس حالتس منٛز ٲسۍ نہٕ۔ جسمس منٛز ٲس نہٕ، جسمِ مبارکس منٛز ٲس نہٕ سۄ قوت، سۄ توانٲیی۔ حضرتن کٔر فرمٲیش امام سجاد علیہ السلامس، گوٚبرٕ ژٕ چھُکھ بٮ۪مار، ژےٚ پٮ۪ٹھ چھُ جہاد سٲکِت۔ تہٕ ژےٚ پٮ۪ٹھ چھُ جہاد سٲکِت۔ تسکیٖن دیُتہکھ، تسلا دیُتہکھ۔ جناب سجاد علیہ السلام چھُ اصرار کران کہِ بہٕ تہِ کرٕ پنُن زُو فدا، بہٕ کِتھ کٔنۍ کرٕ برداشت کہِ میون مولا، میون امام آسہِ اتھ حالتس منٛز۔ بس مۄختصر کٔر یِتھ کٔنۍ عرض، امام حسین علیہ السلام سمجھوو نہٕ پتہٕ امام سجاد علیہ السلام، یعنی تسکیٖن دیُت نہٕ امام سجاد علیہ السلامس جناب امام حسین علیہ السلامن کینٛہہ۔ امہِ پتہٕ آیہِ جناب زینب، أمۍ کوٚر امام سجاد علیہ السلامس نالہٕ موٚت، پننِس گوٚبرس کوٚرُن نالہٕ موٚت۔ بس یہِ کوٚرُن جناب زین العابدین علیہ السلامس عرض، ووٚننس، گوٚبرا، اگر ژٕ تہِ نیرکھ، مےٚ کُس آسی کوفس منٛز سۭتۍ؟ مےٚ کُس آسی شام کٮ۪ن بازرن منٛز سۭتۍ؟ مےٚ کُس آسی شام کِس دربارس منٛز سۭتۍ؟ سون جہاد چھُنا شام کِس دربارس منٛز؟ سون جہاد چھُنا شام کٮ۪ن بازرن منٛز؟ سون جہاد چھُنا کوفہٕ کٮ۪ن؟ امام حسین علیہ السلام کوٚر جناب سجاد علیہ السلامس ژینٛگے امامت حوالہٕ، رازِ امامت حوالہٕ۔ امہِ پتہٕ نیوٗکھ تشریف۔ بس امہِ پتہٕ کر نہٕ زیادٕ خیمہٕ ہُہ اہلِ بیت طاہرین علیہم السلام ہُنٛد حال کر نہٕ امہِ پتہٕ زیادٕ بیان۔ حضرتن نیوٗ تشریف، گُرِس گٔے سوار، گُرِس دِژٕکھ حرکت۔ گُر چھُنہٕ پکان۔ حضرتن ووٚن گُرِس کُن، حیوانس کُن یہِ ؤنِتھ کہِ بہٕ چھُس زانان، ژٕ تہِ چھُکھ زُو دار، ژےٚ تہِ چھی زُو، اَسہِ تہِ چیٚیہِ نہٕ اوترٕ پٮ۪ٹھ ترٛیش، ژےٚ زُو دارس تہِ میج نہٕ اوترٕ پٮ۪ٹھ ترٛیش، ژٕ تہِ آسکھ تھوٚکمُت، مگر وۄنۍ چھے یہِ میٲنۍ ٲخری خدمت، ییٚمہِ پتہٕ چھے نہٕ میانہِ ذٔریعہٕ تکلیف کینٛہہ۔ بس یہِ اکھ ٲخری خدمت دِ انجام، وٕنکیٚنس کر حرکت، وٕنکیٚنس پکھ۔ یہِ بے زبان کِتھ کٔنۍ کرِ کتھ؟ مگر رٲوی ونان، أمۍ بے زبانن کوٚر گردنہِ سۭتۍ بۄن کُن اشارٕ۔ امام حسین علیہ السلامن دِژ بۄن کُن نظر۔ عزادارانِ امام حسین، امام حسین کیٛاہ وٕچھان؟ پنٕنۍ کوٗر جناب سکینہ، گُرۍ سٕنٛدٮ۪ن سُمن نالہٕ موٚت کٔرِتھ۔ گُرۍ سٕنٛدٮ۪ن سُمن نالہٕ موٚت کٔرِتھ۔ گُرِس ونان، ییٚلہِ میون باب یہِ نہٕ میون باب میدان نیران۔ چچہِ باب درٛاو سان واپس۔ بوے علی اکبر درٛاو سان واپس۔ اصحاب درٛاے تہِ وارِ واپس۔ اگر باب گژھِ باغس، اگر باب نیرِ باغس یتیٖم۔ خانہِ سکینہ سلام اللہ علیہا رٔٹٕکھ لال مجید۔ اوٚش وۄتھرووہن، اوٚش وۄتھرووہن۔ اَمہِ پتہٕ یژھا کینٛہہ دِلاسہٕ دیُن۔ جناب سکینہ چھِنہٕ مانان۔ اَمہِ پتہٕ دیُتہکھ بیٚیہِ کینٛہہ دِلاسہٕ عزاداران امام حسین۔ بس یِتھے مۄختصر، یِتھے کٔنۍ۔ جناب سکینہ کوٚر اکھ سوال امام حسین علیہ السلامس۔ ووٚنُس، بابا، اچھا، اگر تۄہہِ نیرُن چھُ، مےٚ ؤنۍتو یتھ کتھِ جواب۔ مےٚ اوس نا عادت تُہنٛدِس سیٖنس پٮ۪ٹھ شۄنٛگُن۔ بہٕ کیٛاہ کرٕ أزکہِ پتہٕ؟ امام حسین علیہ السلامن کٔر فرمٲیش، کوٗر سکینہ، ژٕ ٲسٕکھ میٲنِس سیٖنس پٮ۪ٹھ شۄنٛگان۔ علی اصغر اوس پننہِ ماجہِ نِش شۄنٛگان۔ أزکہِ پٮ۪ٹھ بدلاوو عادت۔ أزکہِ پٮ۪ٹھ آسکھ ژٕ پننہِ ماجہِ نِش شۄنٛگان۔ أزکہِ پٮ۪ٹھ آسہِ علی اکبر مےٚ نِش شۄنٛگان۔ عزاداران امام حسین۔ غرض، جناب زینبس کوٚرُکھ جناب سکینہ حوالہٕ۔ حضرت درٛاے، تشریف نیوٗکھ، رۄخصت ہیوٚتُکھ، تشریف نیوٗکھ، اعدان مقابلہٕ آے۔ نصیحت کٔرٕکھ اعدان، وعظ پوٚرُکھ اعدان۔ یِمن ملعوٗنن گوٚو نہٕ کُنہِ وعظُک کانٛہہ اثر، کُنہِ نصیحتُک کانٛہہ اثر۔ مۄختصرن کرٕ عرض، حضرتن لوگ جہاد کرُن۔ یعنی رٲوی ونان تہٕ بیٚیہِ یِم شٲمی اَمہِ جنگہٕ منٛز واپس درٛاے، تِم شٲمی ملعوٗن ونان، بخدا، اَسہِ چھُنہٕ جناب عباس یوٗتاہ شُجاع وُچھمُت، بخدا، اَسہِ چھُنہٕ کانٛہہ یوٗتاہ شُجاع وُچھمُت، ییٚمہِ شُجاعت سان امام حسین علیہ السلام روزِ عاشورہ جہاد کوٚر۔ اکھ سُہ شخص، ییٚمِس أکسٕے دۄہس منٛز علی اکبرس ہیوٗ گوٚبُر تہِ آسہِ آمُت مارنہٕ۔ اکھ سُہ شخص، ییٚمِس تٔتھۍ دۄہس منٛز علی اصغرس ہیوٗ گوٚبُر تہِ آسہِ آمُت مارنہٕ، عباسس ہیوٗ بوے تہِ آسہِ آمُت مارنہٕ، قاسمس ہیوٗ نوجوان تہِ آسہِ آمُت مارنہٕ، اصحاب تہِ آسن آمٕتۍ مارنہٕ۔ سُہ شُجاع آسہِ تَمہِ باوجوٗد تہِ یِتھ کٔنۍ جنگ کران، یِتھ کٔنۍ شُجاعت سان لڑان۔ بخدا، اَسہِ چھُنہٕ یُتھ شُجاع کانٛہہ وُچھمُت۔ عزاداران امام حسین، امام حسین علیہ السلامن کوٚر یوٗت جہاد، یوٗت جہاد کہ امام حسین علیہ الصلوۃ والسلام چھُ میمنس پٮ۪ٹھ تہِ حملہٕ کران، میسرس پٮ۪ٹھ تہِ حملہٕ کران۔ اما یِم ہوٗنۍ، یِم ہلکٲرۍ گٔے اَمہِ پتہٕ اِکوٹے جمع، یِم ہلکٲرۍ گٔے اَمہِ پتہٕ اِکوٹے جمع۔ تیٖرن ہُنٛد باران کوٚرُکھ، شمشیرن ہُنٛد باران کوٚرُکھ، نیزن ہُنٛد باران کوٚرُکھ۔ اَکہِ اَندٕ چھُ امام حسین علیہ الصلوۃ والسلام سُنٛد جسم مبارک زخمی، بیٚیہِ اَندٕ آو اکھ ملعوٗنہ، تٔمۍ لٲج جبیٖنِ مبارکس کٔنۍ۔ جبیٖنِ مبارکس لٲج کٔنۍ۔ حضرتن یوٚژھ عبایہِ دامنہٕ سۭتۍ یہِ خوٗن وۄتھراوُن، یا یہِ عبا تھوٚد تُج حضرتن، سیٖنے مبارک گوٚو نوٚن۔ تتھ جایہِ، یتھ جایہِ رسوٗلِ خدا بوسہٕ اوس کران، اکھ ملعوٗنہ آو، تیٖرا لویُن، تیٖرا لویُن۔ امام حسین علیہ السلام آے الذلیل و الذلیل۔ مگر یِتھ کٔنۍ امام زمان عجل اللہ تعالیٰ فرجہ الشریف زیارتس منٛز فرمٲیش کران، سلام ٲسِن میٲنِس جدس، میٲنِس مظلوٗم جدس، یُس ییٚمہِ ساتہٕ زیٖنہٕ پٮ۪ٹھ آو، نہ اوس زٔمیٖنہِ پٮ۪ٹھ، نہ اوس زیٖنس پٮ۪ٹھ، مگر سُہ کتہِ اوس؟ سُہ اوس تیٖرن تہٕ شمشیرن ہٕنٛدِس بسترس پٮ۪ٹھ، ییٚمۍ امام حسین علیہ السلامس تیٖر پُشتہٕ مُبارکہٕ کِنۍ ٲسۍ آمٕتۍ، تِم درٛاے سیٖنے مُبارکہٕ کِنۍ۔ یِم تیٖر سیٖنے مُبارکہٕ کِنۍ ٲسۍ آمٕتۍ، تِم درٛاے پُشتہٕ مُبارکہٕ کِنۍ۔ آسمٲنۍ گٔے صدا بُلند، یا ایتھا النفس المطمئنہ، ارجعی الی ربک راضیۃ مرضیہ۔ اے نفس مطمئن، وۄنۍ یِیِو پننِس ربس کُن پھیٖرِتھ۔ اَمہِ پتہٕ چھُنہٕ اطمینانُک کٕہٕنۍ تہِ حد، اَمہِ پتہٕ چھُنہٕ اطمینانُک کٕہٕنۍ تہِ حد۔ بہٕ گوسَے ژےٚ رٲضی، کیٛازِکہِ ژٕ چھُکھ مےٚ رٲضی۔ اکھ ملعوٗنہ آو امام حسین علیہ السلامس، گوٚو سیٖنے مُبارکس پٮ۪ٹھ سوار، پُسکار کوٚرُن، شمشیرا تُجن، ترٛیٚیو ضربو سۭتۍ کوٚرُن رسوٗلِ خداے سٕنٛدِس فرزند سُنٛد، امام حسین سُنٛد سرِ مُبارک جُدا۔ الحسين وعلى أولاد الحسين وعلى أصحاب الحسين. إلهي بحق محمد وأنت المحمود، بحق علي وأنت الأعلى، بحق فاطمة وأنت فاطر السماوات والأرض، بحق حسن وأنت المحسن. قبول۔ سٲنۍ ماہ نال واتناوتو تربت سید الشہداء۔ مجالسن ہٕنٛدۍ برکات کر اسہِ روزی۔ شفاعت امام حسین کر روزی۔ حج بیت اللہ زیارت جہاد معصومین کر روزی۔ بیمارن بخش شفا۔ التماس دعا چھُ کوٚرمُت، یِہِنٛدۍ حاجات و مناجات تھاو روا۔ حاضریٖنن ہٕنٛدۍ حاجات و مناجات تھاو روا۔ یِمن مجالسن منٛز موجود ٲسۍ آسان، ذکور و اناث، مومنین و مومنات، سامعین و قارئین، سیما صدور مرحومین، آغا سید محمد حسین شہید مظلوم، آغا سید مہدی معروف، آغا حسین صدیق، تِمن سارنٕے کر رحمت مغفرت۔ اموات حاضریٖنن کر رحمت مغفرت۔ اہلِ نذورن ہٕنٛدٮ۪ن امواتن کر رحمت مغفرت۔ محشور بعد علی۔ اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات، الأحياء منهم والأموات.